رِشتہٕ۔ اگر مٲلِس سۭتۍ ترٛۄشَر کرو، زانٛہہ میلیا گرِ ریمارکس رٕتۍ؟ ہر ساتہٕ دَپن، یہِ اوس، اصلی چھُ مے کوٚرمُت کیٛاہ تام اَتُر قبر کرتام، یہِ گوٚو آفریٖن، چھُنہ ونان؟ اچھا، بیٚنہِ بٲیِس مُتعلِق کٔرۍتو، خاندارنہِ سۭتۍ کٔرۍتو، شُرٮ۪ن سۭتۍ کٔرۍتو، ہمسایس سۭتۍ کٔرۍتو۔ اگر ترٛۄشَر کُنہِ تہِ جایہِ کرو، اتھ ترٛۄشرس چھُ ہر جایہِ چول، چھُنہ؟ مگر نرمی چھُ پھل، وَن حض، نرمی چھُ۔ یِتھ پٲٹھۍ دَپان چھِ صبر کا پھل، یِتھے پٲٹھۍ چھُ یَتھ تہِ موٚدُر۔ کیٛازِ صبر تہٕ نرمی چھِ پانہٕ ؤنۍ بیٚنہِ تہٕ بوے۔ تۄہہِ تَرِ وۄنۍ یِتھے پٲٹھۍ سمجھ۔ اَتھ نرمی چھِ دِژمٕژ رۄبِ کعبہن اَمہِ موٗجوٗب تۄہہِ تہٕ مےٚ کرنہٕ خٲطرٕ دعوت یا حُکم، تِکیٛازِ أمۍ اوس پنُن نبی بنوومُت ساروی کھۄتہٕ نرم۔ اتھ نرمی متعلق کر بہٕ عرض، تاجدارِ کائنات علیہ الصلوۃ والسلامس چھِ مکہٕکۍ لُکھ سٲری ناراض آسان۔ صحیح چھا کِنہٕ نہ؟ أسۍ مانہوے نہٕ کینٛہہ۔ کینٛہہ کینٛہہ چھِ ایمان انان، مگر ؤنِو، تِمن سۭتۍ چھا نبی صٲبن لڑٲے ژوٗمٕژ زانٛہہ؟ بڑِ ؤنِو۔ حتیٰ کہ تتہِ چھُ ابو جہلن لویمُت پٔتۍ کِنۍ دب زِنہِ ہارِ ہُنٛد رسول رحمت صلی اللہ علیہ وسلم۔ تاجدارِ کائنات علیہ الصلوۃ والسلامو کوٚر نہٕ تیٚلہِ تہِ یورٕ زانٛہہ کینٛہہ۔ ژےٚ کیٛازِ لویُتھ دب؟ حتیٰ کہ امیر حمزہ رضی اللہ تعالیٰ عنہ، یہِ چھُ حضوٗرن چچ باب، ییٚلہِ وٕچھان چھُ أمِس ہسا چھُکھ دب لویمُت، یہِ گوٚو ابو جہلس سۭتۍ یورے لڑٲے کرنہِ۔ مگر حضوٗرو اوٚن واپس، بہٕ بوزے مگر جواب بڑِ۔ دوٚپٮ۪س، آے میانہِ چچ باب، وُنہِ چھُکھ نہٕ ژٕ میون تہِ بنیومُت کینٛہہ، وُنہِ چھُکھ نہٕ ژےٚ مےٚ پٮ۪ٹھ تہِ ایمان اوٚنمُت کینٛہہ۔ تیٚلہِ تہِ چھُسے بہٕ ونان، بدلہٕ ہیٚنۍ چھُنہٕ نبی دُنیاہس آمُت۔ أمۍ کوٚر مےٚ سۭتۍ کیٛاہ معاملہٕ چھُ، أمِس دی اَمیُک سزا پروردگار۔ تُہۍ چھِوا یہِ؟ أمی ابو جہلن کھوٚن بوٚڑ بار کھۄڑ۔ کھۄڑ چھِوا ونان؟ کتھ چھِو ونان کھۄڑ؟ اہن حض، ما ؤنِو سٲری کینٛہہ۔ کھۄڑ کتھ ونان؟ اچھا ٹھیٖک، چاہ یا کانٛہہ تہِ بۄن پہن، سرٛوٚن پہن، سۄن پہن کینٛہہ، اَمہِ حالہٕ ڈیم بنٲیِو سا، کیٛاہ بنٲیِو سا، یِہوٚے کھوٚنُن واریاہ سۄن۔ أتھۍ منٛز تھٲوٕن پٮ۪ٹھٕ آرٹیفیشل میٚژ ترٛٲوِتھ۔ پتہٕ دوٚپنکھ، آرٹیفیشل میٚژ ترٛٲوِتھ دوٚپنکھ، ییٚمہِ ساتہٕ حضرت کیٛاہ حض یپٲرۍ نیرِ رسول رحمت صلی اللہ علیہ وسلم، تٔمِس کیٛاہ سا گژھِ کھۄر أتھۍ منٛز، بہٕ پوٗشُس نہٕ تٔمِس بدل کُنہِ اندے، پٮ۪ٹھٕ کرن بہٕ یہِ میٚژ بیٚیہِ بنٛد، لُکن باسی نہٕ یہِ نبی اوسا یپٲرۍ پوٚکمُت کِنہٕ نہ، یہِ گژھِ أتھۍ منٛزٕے، بس مۄکلہِ سٲرٕے کارخانَے۔ أمۍ کیٛاہ سا تُل بنووُن یہِ تہٕ لوگُن یپٲرۍ ڈام، دوٚپُن، ہا خۄدایا، کانٛہہ چھُنہ کُنہِ، مےٚ ہے ہا سُہ خبر۔ وۄنۍ ییٚلہِ خبرٕ خٲطرٕ گٔے پنٕنۍ وَنٕنۍ جمع ومع، یِمو دوٚپُس، ہتو کیٛاہ گوٚو؟ دوٚپمَس، یِتھ پٲٹھۍ گوٚو معاملہٕ۔ اتھ معاملس سۭتۍ ووٚتھ یہِ اورٕ واپس، دوٚپُن، ہتا بہٕ نہ گژھو نہٕ طبیبن وبیبن نِش ٹھیٖک کینٛہہ، جواب بوزٕ بہٕ بڑِ۔ ادٕ تیٚلہِ کُس انہون؟ دوٚپُن، یِہوٚے أنِہُن یہِ مسلمانن ہُنٛد نبی صلی اللہ علیہ۔ اہن، یہِ کیٛاہ کری؟ دوٚپُن، اہندِ گژھٕ بہٕ۔ وۄنۍ بوٗزِو تُہۍ تہِ جلدی جلدی۔ اہندِ گژھٕ بہٕ۔ اتھ ٹھیٖک گژھنہٕ کِس بارس اندر کوٚر تاجدارِ کائنات علیہ الصلوۃ والسلامو، یُتھُے أمِس قٲصد آو، ؤنِو، یُس کٲنٛسہِ کلس دب لایہِ، تٔمِس گژھِ یہِ نفر وۄنۍ خبرِ؟ بڑِ ؤنِو۔ ییٚتہِ چھُ معموٗلی گژھان مٲلۍ پوٚتھرن 4 وُہٕرۍ چھِ کتھ کران، معاف کٔرۍزیو مےٚ۔ مےٚ چھِ یہِ پتہ تُہۍ کۭتیاہ تروٚش چھِو، تُہنٛزِ نرمی ہٕنٛز تہِ چھِ مےٚ پَے، اَوَے چھُس بہٕ کتھ کران۔ مےٚ آو پننِس ذہنس منٛز، مےٚ دوٚپ، نہ، بہٕ بوزناو۔ ییٚتہِ چھُنہٕ 2-2 ؤرین، 3-3 ؤرین گرِکٮ۪ن سۭتۍ کتھ کران، باقین ہٕنٛز چھَنہٕ کتھے۔ مٔنٛزۍ چھُ زنانہِ سۭتۍ گژھان نیاے، یِم ژھٕنان تٔمِس مالنہِ ترٲیِتھ۔ دپان چھُ، 4 وُہٕرۍ ییٚلہِ پھٕٹٮ۪کھ ؤٹٮ۪کھ پتہٕ، اہن، ژٕ تہِ پھٕٹۍ زِ ہسا، ژٕ تہِ کٔرۍ زِ ہسا تھوڑا بہت نرمی، صحیح چھا کِنہٕ نہ؟ اکی اندٕ کِنہٕ دۄنوَے اندو؟ اچھا، ہُمِس چھُکھ ووٚنمُتُے، Women's are created from a rib۔ سۄ چھِ آمٕژ بناونہٕ ہجہِ لڑکانۍ۔ لڑکانۍ چھِ آسان تروٚش کِنہٕ نرم؟ بڑِ ؤنِو۔ یہِ چھِ آسان ۂج کِنہٕ سیوٚد؟ بس، وۄنۍ کیٛاہ مسلہٕ چھُ اَتہِ؟ اَتھ چھَنہٕ زیادٕ کرٕنۍ وضاحت کِہیٖنۍ۔ یہِ چھُ اورَے یِژھ۔ أمِس سۭتۍ چھُ وۄنۍ پیارٕ سان۔ ہاں، مےٚ باسان، ییٚمِس تٔج وۄنۍ پرویز صٲبَس کَرٕنۍ۔ أمِس سۭتۍ چھُ پیارٕ سان پیش، أمِس سۭتۍ چھُ سلوٗک رُت کرُن۔ اَوَے کرٕ بہٕ گُزٲرِش، تاجدارِ کائنات علیہ الصلوۃ والسلامس نِش آو قٲصد۔ دوٚپُس، یہِ چھُ گوٚمُت ابو جہل بٮ۪مار۔ وَنہٕ، ابو جہل چھُ گوٚمُت، سُہ چھُ دَپان، مےٚ ہیٚیِن۔ اَکھ گوٚو یورَے وَنُن نفرَس تہِ ژٕ یہِ۔ بیٚیہِ أمۍ چھُنہ کار کوٚرمُت۔ تُہۍ چھِو حض ییٚتہِ؟ ییٚلہِ وۄنۍ حضوٗرو بوٗز صلی اللہ علیہ وسلم، سُہ ما گژھِ یُن؟ تٔمِس گژھِ پاے لگٕنۍ، أمۍ چھِ مےٚ سۭتۍ کٔرمٕتۍ واریاہ معاملات تِم، حتیٰ کہ اَکہِ لٹہِ چھُن أمۍ گوٚنٛڈمُت یَتھ ژادر تہِ حلقہِ نازس رسول رحمت صلی اللہ علیہ وسلم۔ اہن حض، یُتھ نرم کتہِ بنہِ؟ مگر نرمی سۭتۍ چھُ، جواب بوزے بہٕ پتہٕ برونٛہہ پتہٕ بڑِ۔ نرمی سۭتۍ چھُ سٲرسٕے کائناتس وٕنکٮ۪ن تاجدارِ کائنات روٗل تہٕ حکمرٲنی کران۔ کٔمہِ سۭتۍ؟ تۄہہِ تہٕ مےٚ بنہِ کانٛہہ مُسلمان؟ ووٚتھمُتُے چھُنہٕ ہیرٕ سُہ۔ أسۍ ژھٕنون سُہ پنُن اکھ تہِ ڈٲلِتھ، أمۍ سٕنٛز چھَنہٕ کتھٕے۔ أمۍ چھُ تاجدارِ کائنات علیہ السلامن یہِ نرمی سۭتۍ کوٚرمُت، نتہٕ کیٛاہ تَمہِ دۄہ ٲسۍ تلوار تہٕ باقٕے چیٖز تہٕ گن تہٕ ہُہ یہِ باقٕے کِہیٖنۍ اوس نہٕ۔ مگر تاجدارِ کائنات علیہ السلامن ہُنٛد کردار اوس یُتھ، اوے چھِ مےٚ گُزٲرِش کرٕنۍ تۄہہِ سارنٕے، أمۍ گوٚنٛڈ أمِس ژادر تہِ، تتھ پٮ۪ٹھ تہِ ووٚننس نہٕ واپس۔ حتیٰ کہ کینٛہہ مورخ چھِ لیکھان، سیرت نگار دپان، واریاہس دِژٕن کھٔکھٕر تہِ تاجدارِ کائنات علیہ السلام، زٔمیٖن زٔمیٖن اوسُس نِوان۔ حضور کُش نہیں کہتے تھے۔ ادٕ امہِ پتہٕ ییٚلہِ وۄنۍ ییٚمۍ یہِ کھۄر کھوٚن، حضور ؤتھۍ صلی اللہ علیہ وسلم۔ ؤنِو، میانہِ کنہِ چھُ وۄنۍ باخۄدا، اگر کٲنٛسہِ معموٗلی کُنہِ ساتہٕ تہِ کٲنٛسہِ سۭتۍ کینٛہہ کوٚرمُت آسہِ، سُہ چھا خبرِ گژھان؟ تٔمِس ونان گام، دپان، ہتو ژٕ تہِ ہیٚزیس خبر۔ دوٚپُن، نسا بہٕ ہٮ۪مہٕ سا جہنم یِنس، بہٕ ہٮ۪مہٕ خبر یِتھِس نفرس، أمۍ مےٚ سۭتۍ کیٛاہ کوٚرمُت چھُ، بیٚیہِ چھُنہٕ آسان معاملہٕ کِہیٖنۍ۔ تُہۍ ما گٔے ناراض؟ اَز یہِ چھِ کَتھٕے یِژھ، اَتھ منٛز یی مٔنٛزۍ مٔنٛزۍ تُہُنٛد میون تہِ۔ اَسہِ چھُ تھوڑا بہت کَرُن یہِ برداشت۔ اَسہِ چھُ ماحولٕے یُتھُے۔ اَتہِ چھُ تاجدارِ کائنات علیہ الصلوۃ والسلام فرماوان، دَپان، یُتھُے یہِ قٲصد آو، مےٚ دوٚپمَس، کیٛاہ سا چھِ؟ دوٚپُن، سُہ دَپان، بہٕ چھُس گوٚمُت بٮ۪مار، مےٚ ہیٚیِن خبر۔ بہٕ بوزَے سبحان اللہ پَتہٕ بَڑِ، کیٛازِ مےٚ چھِ پَتہ، مےٚ باسان، ژےٚ چھُتھ نہٕ آز تام زانٛہہ ووٚنمُتُے۔ اَتھ میلہِ نے پَتہٕ ثواب تہِ واریاہ۔ دَپان، حضور علیہ السلام یُتھُے قٲصدَن ووٚنُے یوت، تاجدار گوٚو کھڑا، دوٚپنس، وَن سا، کتٮ۪ن چھُ بٮ۪مار؟ وَلہٕ بہٕ ہٮ۪مس خبرِ۔ درٛاو حضرت رسول رحمت۔ مگر پکان، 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 پکان ییٚلہِ ووت اتھ نزدیٖک، اتٮ۪ن چھُنہ وۄنۍ کھۄڑ، اتھ چھِ پٮ۪ٹھ میٚژ تہِ آرٹیفیشل ترٲیِتھ، یِتھ پٲٹھۍ ییٚتہِ نیٖج چھِ آرٹیفیشل، تمہِ سۭتۍ یی تۄہہِ اصل سمجھ۔ آرٹیفیشل مینز گوٚو، آسان چھنہٕ سۄ اصلی، مگر أچھن چھِ باسان، أتھۍ چھِ ونان آرٹیفیشل۔ أمۍ اوس بنوومُت یِہوٚے معاملہٕ، دپان یُتھُے اوتن تاجدار آو صلی اللہ علیہ وسلم، یِمے چھِ ونان، یِم مولوی ٲسۍ دپان، واللہ یعصمک الناس، خدا چھُ تمام لُکن منٛز حفاظت کٔرِتھ۔ حضرت رسول اکرم صلی اللہ علیہ وسلم یُتھُے اوتن تاجدار ووت، جبریل امین گوٚو نٲزِل، جواب بوزے بہٕ مگر بڑِ۔ دوٚپنس، اے نبی، یہِ ہسا چھُے ڈام لاگان، نیٖرِو پنُن گرٕ واپس۔ وۄنۍ ما چھُ، یہِ چھُ رۄب سُنٛد حُکُم، آگس چھُ مانُن۔ یِم ؤتھۍ آے، ییٚلہِ یِم واپس آے، یِم بیٖٹھۍ گرِ، أمۍ ابو جہلن کیٛاہ سا وُچھ ژوٗرِ ژوٗرِ، دوٚپُن، اما یے آیاو، یہِ کیٛازِ گوٚو واپس؟ چھُنہ مسلہٕ؟ اتھ منٛز یِیِو تۄہہِ سمجھ شاید۔ أسۍ چھِ یہِ کٲم کران ییٚتہِ تہِ۔ اہن حض۔ چھُنہ ہمسایس کران؟ تُہۍ ما چھِو، مےٚ باسان، لل دٮ۪دۍ زٲمٕتۍ۔ اہن، یہِ کٲم چھِنہ سا أسۍ سٲری کران؟ اتھ منٛز گٔے سٲری مٲہِر۔ کٔمِس کِتھ پٲٹھۍ چھِ ترٛٹھ والٕنۍ، یہِ کُس زانہِ اَسہِ بغٲر؟ کُس کِتھ پٲٹھۍ چھُ ژھُنُن ختم کٔرِتھ جادیو سۭتۍ، یِمو تٲویٖزو سۭتۍ، یہِ کُس زانہِ اَسہِ بغٲر؟ یہِ گٔے سٲنۍ کٲم۔ کٲشُرُے گوٚو خطرناک، أمۍ أنۍ تمام کائناتس گانٛد، سانہِ تہٕ تُہنٛز تہٕ میانہِ چھَنہٕ کتھے۔ اوے موٗجوٗب کرٕ بہٕ گُزٲرِش، یُتھُے یہِ واپس آو، ہیٚم وُچھ، دوٚپُن، اما یہِ درٛاو، یہِ لاریو وۄنۍ پتے۔ پتہٕ پتہٕ لاران لاران روٗد نہٕ أمِس یہِ یادٕے، مےٚ کتٮ۪ن چھُ یہِ کھۄڑ کھوٚنمُت، اے محمد، بہٕ چھُس یہِ کہِ، اے محمد، بہٕ چھُس یہِ کہِ۔ یہِ چھُ یی ونان تہٕ یہِ آو أتھۍ کھۄڑس منٛز مۄکلیو۔ اوتام اوس أمۍ لوگمُت، شاباش، وۄنۍ پھُٹ زنٛگہٕ تہٕ نرِ اصل پٲٹھۍ۔ اہن حض، یتھ کھۄرس منٛز نفر وسہِ تہٕ پتہٕ لگہِ نہٕ پتہ اتھ منٛز چھُ کُس، یہِ کوٗتاہ سوٚن آسہِ نا۔ تُہۍ چھِوا سوٚن ونان کہِ سرٛوٚن؟ سوٚن۔ یہِ آسہِ واریاہ، اچھا، گہرا، یہِ آسہِ واریاہ بۄن تہِ۔ اوے موٗجوٗب ییٚلہِ نرِ زنٛگ پھُچہِ، پنٕنۍ نفر آے، ہتو کیٛاہ گوٚوُے؟ دوٚپنس، وۄنۍ پیوس اصلی پٲٹھۍ۔ وۄنۍ کھٲلِو۔ یِم چھِ دِوان رز یا باقٕے کانٛہہ چیٖز، یہِ چھُ نٮ۪صبس کھسان۔ تُہۍ پٔرِو سیرت نگارو چھُ یہِ لیوٗکھمُت واریاہ بہتریٖن انداز منٛز۔ یوٗتاہ یہِ ہیوٚر ہیوٚر کھسان، یہِ رزٕے ژھٮ۪نان، یہِ چھُ یِوان بیٚیہِ أتھۍ منٛز لگاونہٕ۔ دٔپِو اتھ دبس پٮ۪ٹھ، آ، بیٛاکھ دب، وٕچھ أمِس کیٛاہ عقل وۄنۍ آے نا۔ اتہِ چھُ اکھ اکھ دبا لگان، أمِس چھِ یِم أڈجہِ ؤڈجہِ پھُٹراوان۔ أمۍ وۄنۍ بۄنَے کتھ، بۄنَے۔ دوٚپنکھ، ہو، اگر مےٚ ییٚتہِ کانٛہہ کھالہِ، بدل نہٕ کانٛہہ، سُہ کھالِو مےٚ سُے، یِہنٛدِ خٲطرٕ مےٚ یہِ کھنیٛاو۔ بڑِ ون۔ اکھ رس ونے نہٕ اگر نہٕ محبتن ووٚنُتھ۔ اگر مکتبہ فکر کانٛہہ تہِ نفر ییٚتٮ۪ن بِہِتھ چھُ، سبحان اللہ وننس چھُ ثواب، اتھ منٛز چھنہٕ پریشٲنی کِہیٖنۍ۔ تاجدارِ کائنات علیہ الصلوۃ والسلامن ہُنٛد چھُ فرماوان، ہے، اگر ہسا مےٚ ییٚتہِ کانٛہہ کھالِوٕ، سُہ کھالِوٕ مےٚ سُے۔ میانہِ کنہِ چھُ باخۄدا، ییٚمِس وۄنۍ خۄدا وۄنۍ واپس گژھ، أمۍ چھُے کھوٚنمُت یہِ کھۄڑ چانہِ خٲطرٕ، وۄنۍ ہے خبر۔ بڑِ ون۔ أمۍ نفرن کیٛاہ سا ووٚن حضور علیہ السلامس، دوٚپنس، سُہ چھُے دپان مےٚ کھار أمۍ کھۄرٕ منٛز۔ دوٚپنس، کیٛازِ؟ دوٚپنس، سُہ چھُے دپان اگر ژےٚ مےٚ کھۄرٕ منٛز کھولتھس، بہٕ انے چٲنِس ذاتس پٮ۪ٹھ۔ اچھا، حضور ؤتھتن تھوٚد، یہِ ما چھِ أسۍ مولوین ہٕنٛز دگٕے چھنہٕ کٲنٛسہِ۔ یہِ چھِ نہٕ حضور علیہ السلام، أمِس چھِ ہر کٲنٛسہِ انسان سٕنٛز امہِ حال اتھ دِلہِ پاکس منٛز فکر۔ دپان، یہِ گوٚو کھڑا۔ دوٚپنس، تٔمۍ دوٚپا ایمانن؟ اہن حض۔ دپان، حضور، میں نے اپنے گھر سے نکلنا شروع کر دیا۔ وۄنۍ ییٚلہِ توٚتن ووتُس، مےٚ دوٚپُس، ابو جہل کیٛاہ چھُکھ ونان؟ دوٚپُن، نہ حض، ژٕ کھار مےٚ ہیوٚر سیوٚدُے ایمان أتی۔ یکدم، یہِ حض وعدٕ۔ ہو، پوٚز چھُکھا ونان، آز تام کوٚرُتھ واریاہ لٹہِ ژےٚ یہِ۔ یِہوٚے چھُنہ سُہ نفر، بخاری مسلمس اندر چھُ حدیث، نبی رحمت علیہ السلام فرمو، ان اہل مکہ سألوا رسول اللہ صلی اللہ علیہ وسلم۔ مکہٕکۍ لوٗکھ گٔے واریاہ جمع، یِمو کوٚر ابو جہل پننہِ خٲطرٕ نامزد۔ دوٚپُس، "وَلہٕ نبی صٲبس کرو سوال۔ اہن حظ، کیٛاہ ونوس؟" دوٚپُس، "اَسہِ ہاو پننِس نبوتس نشٲنی۔" أمۍ دوٚپنکھ، تاجدارن حظ، ان یریہم الآیہ، اَسہِ ہاو سا نشٲنی۔ أمۍ دوٚپنکھ، "ؤنِو، تۄہہِ کۄس نشٲنی چھِ ضروٗرت؟" حضور علیہ الصلوۃ والسلام ووٚتھ اورٕ تہٕ یِم ؤتھِس۔ دوٚپنس، "نہ حظ، ژٕ کر سا یتھ زوٗنہِ۔" حضور علیہ السلام کھوٚت جبل ابو قبیسس پٮ۪ٹھ۔ جبل ابو قبیس چھِ تتھ پہاڑس ونان، ییٚمہِ کِس دامنس تل تولد چھُ سپدیومُت حضرت رسول رحمت صلی اللہ علیہ وسلم۔ اتھ پہاڑس چھِ بیٛاکھ اکھ عظمت، اوٚت چھُ تشریف نیومُت حضرت ابراہیم علیہ السلامن۔ ییٚمہِ ساتہٕ خانہ کعبہ تعمیٖر گوٚو مکمل، پتہٕ دوٚپ ربِ کعبہن أمِس، دوٚپنس، "گژھ کر وۄنۍ سارنٕے دُنیہکٮ۪ن لُکن اعلان، تِمن دپ، ؤلِو وۄنۍ ٲسِو خانہ کعبس طواف۔" یہِ کھوٚت أتھۍ پہاڑس۔ دٔپِو، اوٚت چھُ ابراہیم علیہ السلام تہِ کھوٚتمُت، اوٚت چھُ رسول رحمت علیہ السلام تہِ کھوٚتمُت۔ تہٕ یہِ پہاڑ چھُ وٕنکٮ۪ن تہِ موٗجوٗدٕے، باقٕے پہاڑ مۄکلٲے مۄکلیو، مگر یہِ اکھ چھُ وٕنہِ موٗجوٗدٕے۔ اتھ پہاڑس پٮ۪ٹھ گٔژھِو تُہۍ یورٕ۔ یُتھُے اتھ پہاڑس پٮ۪ٹھ تاجدار کھوٚت، دوٚپنکھ، "ہے، کرٕنۍ چھا زٕ حصہٕ؟" ابو جہل ووٚتھ یِمن پٔتۍ کِنۍ، دوٚپُن، "نو، أمِس کیٛاہ لانٛژھ چھا توٚتام پیٖلہِ؟ از گوٚو مسلے ختم، تمام مۄکلے سٲری۔ أمِس کیٛاہ کانٛہہ تلوار چھا اتھس کیٛاہ تہٕ زوٗنہِ گژھن زٕ حصہٕ؟" یُتُے اوس ونُن، جواب بوزو بہٕ بڑِ۔ کائناتُک نبی علیہ السلام فرماوان، مےٚ کوٚر پنُن دست مبارک ہیوٚر، فانشق القمر مرتين، میرے سامنے نہیں، سارے مکہ کے لوگوں نے دیکھا چاند کے دو حصے ہو گئے۔ بہٕ کرٕ گُزٲرِش، تاجدارِ کائنات علیہ الصلوۃ والسلامس نِش کیٛاہ امہِ حال اوس محال؟ یہِ فرماوان دپان، بہٕ ییٚلہِ ووٚتھُس، بہٕ ووتُس اوٚتن، مےٚ دوٚپُس، ہتو پوٚز چھُکھا ونان؟ أمۍ چھُنہ امہِ ساتہٕ ووٚنمُت، دوٚپنس، نہ حظ، مےٚ کتہِ اوسُے باسان زوٗنہِ پٮ۪ٹھ تہِ چلی ژےٚ یہِ جادوٗ۔ یہِ وٕچھِتھ تہِ۔ تُہۍ چھِو حظ ییٚتھۍ؟ وۄنۍ چھا یہِ خطرناک کِنہٕ نہ؟ وۄنۍ چھُ أمِس حضوٗر ونان، ہو وعدٕ چھُکھا کران؟ دوٚپُن، اہن حظ۔ ہو وعدٕ چھُکھا کران؟ ہُہ دپان، اہن حظ۔ میٲنۍ نبی رحمت علیہ الصلوۃ والسلام، حضرت، ژےٚ کیٛاہ حظ کوٚرُتھ؟ مگر اگر تۄہہِ سمجھ یی، مےٚ باسان جواب ؤنِو تُہۍ بڑِ۔ ہُمو ترٛایہِ رزٕ، تِمو ترٛایہِ باٹہِ یا بۄہرِ یا باقٕے چیٖز۔ میرے نبی نے کچھ نہیں ڈالا، سیدھا اپنے ہاتھ مبارک ڈال دیا۔ ییٚلہِ، اچھا ٹھیٖک، وۄنۍ گژھِ تۄہہِ مسلہٕ، اہن حظ، اتھ پیٖلہِ دۄن پھٕٹن، چھُنہ؟ یوٗت بۄن کتہِ اوس؟ تمہِ خٲطرٕ چھُ تۄہہِ بخاری شریفٕچ روایت پرٕنۍ۔ آفتابس لوٚگ گرٛہُن۔ کیٛاہ لوٚگ؟ بڑِ پہن۔ گۄڈٕنیُک چیٖز چھُ تۄہہِ، مےٚ باسان، مےٚ اوس نہٕ وننُے وۄنۍ یہِ اکھ اکھ، تِکیٛازِ تۄہہِ چھِ یہِ اکھ اکھ چیٖز پتہٕے۔ حضور علیہ السلام چھِ جبلِ ابو قبیسس پٮ۪ٹھ۔ یہِ چھا یہِ پہاڑ زٔمیٖنس پٮ۪ٹھ کِنہٕ آسمانس پٮ۪ٹھ؟ بڑِ پہن ؤنِو۔ اگر یہِ زٔمیٖنس پٮ۪ٹھ چھُ، تیٚلہِ کپٲرۍ گوٚو یوٗت بوٚڑ دستِ مبارک کہِ زوٗنہِ گٔے؟ بڑِ ونہٕ۔ دٔپِو، حضور چھُ ہٮ۪کان دستِ مبارک پہاڑ پٮ۪ٹھ برابر آسمانس تام تہِ واتنٲیِتھ۔ مگر مےٚ دوٚپ، آسمانس تام ژےٚ وسہِ یا بۄن نہ وسہِ یا، مگر یکھ وسہِ ضروٗری۔ آفتابس کیٛاہ لوٚگ؟ بڑِ پہن ؤنِو۔ کتھ کتھ چھِ مےٚ نِش کرٕنۍ۔ مفتی صٲب وۄنۍ پانے پانے کیٛاہ چھُ تٔمِس پنُن مسلہٕ، مگر وٕنکٮ۪ن ؤنِو تُہۍ، اتھ کیٛاہ لوٚگ وۄنۍ؟ گرٛہُن چھُوا تُہۍ تہِ ونان؟ اسہِ اگر ییٚتہِ گرٛہُن لگہِ کُنہِ دۄہ آفتابس، أسۍ چھِ تھاوان کۄکرِ درٛوت۔ تی ہا؟ اہن حظ، سانہِ کامہِ چھا کم؟ اسہِ چھُ حنفیَن دِژٕکھ رانٛٹسہِ دٔلیٖل پتہ، خۄدایا رحم۔ اچھا ٹھیٖک، اگر کٲنٛسہِ خاتوٗنہِ آسہِ بِچارِ اللہ تعالیٰ ہن دِژمٕژ بخشٲیِش، تٔمِس دپان، یہِ نہٕ سرٛاپٕے تُلکھ۔ اگر ژےٚ تُلُتھ تہٕ بچس آسہِ یا وُٹھ ژھیٚنِتھ، نتہٕ آسہِ نہٕ نسٕے کُنہِ، نتہٕ آسہِ نہٕ کِہیٖنۍ کُنہِ۔ اچھا، یِم آفتاب گرٛہنہِ بغٲر یِمن بچن چھےٚ نس آسان۔ مےٚ ؤنۍ تو، میانہِ کنہِ چھُ باخۄدا، تِمن کیٛاہ چھُ گژھان تیٚلہِ؟ صرف چھُ اَسہِ تھٲومٕژ یِہوٚے ؤحیاتٕے یوت یاد۔ اَمہِ سۭتۍ چھُنہٕ کِہیٖنۍ گژھان۔ سُنت بوٗزِو، حضور علیہ السلامن ہٕنٛدِ وقتہٕ ییٚلہِ آفتابس اوس لگان، یہِ اوس یِوان مسجد منٛز، پتہٕ اوس ہٮ۪وان اللہ تعالیٰ ہس معٲفی، تِکیٛازِ اَمہِ ساتہٕ چھُ اللہ تعالیٰ سُنٛد قہر تہٕ عذاب گژھان۔ وٕچھِو، اَسہِ کیٛاہ چھُ ووٚنمُت؟ اَسہِ چھُ دوٚپمُت، ٹھوٗل گژھِ کیٛاہ تام پٔتۍ کِنۍ، کۄکُر گژھِ پٔتۍ۔ اَسہِ چھُ دوٚپمُت، کۄکُر گژھِ پٔتۍ، ٹھوٗلہٕ نیرِ نہٕ کٕہٕنۍ۔ ہتو، اَمہِ گرٛہنہِ بغٲر تہِ چھِ گژھان واریاہ ٹھوٗل گانٛدٕ بِچٲرۍ۔ تِم ییٚلہِ ییٚمِس نہٕ خۄدایَس زِندگی آسہِ دِنی، سُہ ٹھوٗل کٔرۍتن خبر کۭژاہ کوٗشِش تہِ گرٛہنہٕ بغٲر، تَتھ یِیا؟ تُہۍ مہٕ گٔے ناراض۔ آ، یہِ چیٖز نہ چھُے نہٕ، یہِ خبر یہِ ما آسہِ مان۔ یہِ چیٖز چھُنہٕ شریعت مانان کینٛہہ۔ یہِ پٔتۍ وٲتۍ گژھُن، یہِ چیٖز چھُنہٕ مانان کینٛہہ۔ اصل بنٲیِو پنُن عقیٖدٕ یِہوٚے، اگر تتھ ٹھوٗلس پٔتۍ اوس گژھُن، تٔمِس کرنایہِ پٔتۍ خۄداے پانے۔ اگر تتھ زندگی ٲس ضروٗرت، تمہِ منٛز نیرِ پوٗت پانے۔ صحیح چھا کِنہٕ نہ؟ یِہوٚے چھُ صحیح۔ أمۍ ییٚلہِ گرٛہُن وٕچھ کتھ؟ بڑِ پہن۔ حضور علیہ السلام أنۍ سٲری یار کٔرِتھ جمع تہٕ گٔے مسجد پاکس منٛز۔ اتی ووٚننکھ، یارو، زٕ رکعت پرو۔ تتھ چھِ یِم مولوی صٲب اسہِ ونان، اتھ چھِ ونان نمازِ کسوف۔ یہِ کسوف ہسا پرو سٲری۔ نمازِ کسوف گٔے یِہوٚے کہِ اگر کُنہِ ساتہٕ کانٛہہ تہِ آفت یی، کانٛہہ تہِ بلاے، اتھ بلایہِ چھُ کران دعا تہٕ اللہ تعالیٰ چھُ یِمن بلاین ٹالان، دوٗر کران۔ امی خٲطرٕ گٔے یِم جمع۔ مےٚ چھُ یہِ ونُن کہِ حضوٗرن ہُنٛد دستِ مبارک کوتاہ زیوٗٹھ۔ آ، میٲنۍ نبیَن کوٚر اللہ۔ بڑِ ؤنِو۔ تُہۍ کیٛاہ چھِو اللہ پتہٕ ونان ییٚتہِ؟ اَدٕ یہِ کیٛاہ چھُو نہٕ تُہۍ کتھ کران؟ اللہ، یُتھُے اللہ اکبر گوٚو، کائنات کِس نبی رحمت علیہ السلامن ہُنٛد یار ونان، دوٚپُن، یِمو کٔرۍ پنٕنۍ قدمِ مبارک برونٛہہ برونٛہہ، واریاہ قدم ترٲوۍ تاجدارِ کائنات علیہ السلام۔ بخاری منٛز چھِ روایت۔ یہِ صحابی ونان، مےٚ وُچھ پننیو أچھو، أمۍ تُل دستِ مبارک تھوٚد، واریاہ کال کوٚرُن اتھ دستِ مبارکس نوٚے، پتہٕ ترٛووُن یَلہٕ تہٕ آو واپس۔ گۄڈٕ بوزے بہٕ یتھ پٮ۪ٹھ سبحان اللہ۔ بہٕ ونہٕ أمِس، یارا، ژٕ اوسکھا نماز پران کِنہٕ آگس وُچھان؟ چھُنہ سا مسلہٕ؟ یہِ اوسا نماز پران کِنہٕ حضوٗرن وُچھان؟ اسا دُنیہُک کانٛہہ مُفتی چھا یُس أہنٛزِ نمازِ منٛز ژےٚ یی نمازٕے؟ بڑِ بھائی ؤنِو۔ یہِ چھُ وُچھان أمۍ آ یہِ کٔمۍ کیٛاہ کوٚر۔ یُتھُے نماز مۄکلٲوُکھ، یہِ ما چھُ ییٚتیُک امام پٔتۍ کِنۍ ونٮ۪س، ہے، ہے، یہِ کیٛاہ کوٚرُتھ؟ پرنہٕ سا نٔو۔ یہِ نماز آیہِ نہٕ کِہیٖنۍ۔ یہِ ما چھُ ییٚتیُک؟ أمِس چھُ حضوٗرو کٔرمٕژ تربیت۔ یہِ ووت واپس، دوٚپُن، آقا، عرض حض اوس، وَن حض کیٛاہ؟ دوٚپُن، از بعد چھا نمازن منٛز پکُن جٲیز یا رسول اللہ؟ کیٛازِ اوتام چھُ اَسہِ مسلہٕ بوٗزمُت کہِ نمازِ منٛز ہٮ۪کو نہٕ بلا عذر پٔکِتھ کِہیٖنۍ۔ حضوٗر کیٛازِ پٔکۍ؟ اگر یہِ پوٚک، تیٚلہِ چھُ وۄنۍ اَسہِ تہِ پکُن، مگر حضوٗر علیہ السلام ووٚن، نہ، نہ، نمازِ منٛز نہ چھُنہٕ پکُن جٲیز۔ اہن حض، ژٕ کیٛازِ پوٚکُکھ؟ اتھ پٮ۪ٹھ بوز بہٕ جواب بڑِ۔ دوٚپُن، یُتھُے مےٚ اللہ اکبر کوٚر نا، ثنا اوسا پران، کیٛاہ اوسا کران؟ حضوٗر ونان، میں نے اپنی آنکھوں کے سامنے سارا جنت پایا، میں اسی میں داخل ہو گیا۔ مےٚ وُچھ، بڑِ پہن ؤنِو، بہٕ ژاوُس۔ ییٚتہِ چھا کم مُفتی؟ بہٕ کۄس کتھ ونہٕ واللہ۔ اتھ تہِ ووٚن ییٚتہِ مُفتیو تلہٕ کنۍ شرح لیکھِتھ، دوٚپُکھ، ہے، یہِ ہسا وُچھ نبی صٲبن جنتُک فوٹو۔ ہدو، فوٹوس منٛز کُس چھُ از تام ژومُت؟ کوٗت کٔرِہُس تُہۍ اورٕ یورٕ یہِ زیٖر زیٖر واللہ۔ فوٹوس منٛز چھا کانٛہہ اژان؟ اچھا، تیٚلہِ چھُ ییٚتہِ خانہ کعبہ تہٕ أسۍ تَپٲری مدیٖنہ پاکُے۔ أسۍ تہٕ تۄہہِ منٛز تہِ کانٛہہ۔ اہن، یہِ چھُ فوٹو۔ حضوٗر اگر ونہِ ہا، مےٚ وُچھ تصویٖر، پتہٕ ونہِ ہا نہٕ کینٛہہ، بہٕ گوس اتھ منٛز دٲخل، تیٚلہِ اوس اسہِ تہِ پتہ یہِ آسہِ ہا فوٹو۔ مگر نبی پاک علیہ السلامو ووٚن، مےٚ وُچھ۔ بڑِ پہن اگر ؤنِو، تیٚلہِ کرہو بہٕ دُعا۔ مےٚ وُچھ، یتھ جماعتس تہِ کٔرتن عطا۔ اہن حض، پتہٕ کیٛاہ کوٚرُتھ؟ دوٚپُن، جنتس منٛز گوس دٲخل۔ پتہٕ کیٛاہ حض کوٚرُتھ؟ دوٚپُن، یہِ ووت یار۔ اہن حض، دستِ مبارک کیٛازِ تُلُتھ تھوٚد؟ دوٚپُن، مےٚ ہسا وُچھ اتہِ دَچھِ کُلا۔ ہے، بڑِ وَن۔ تُل از ہیٚچھناوَتھ بہٕ تُہۍ۔ مےٚ وُچھ اَتہِ دَچھِ کُلِس کیٛاہ حض اوس؟ دوٚپُن، پوٚپ دَچھِ ترٛنٛگا وُچھُم۔ حضرت، ژےٚ کیٛاہ حض کوٚرُتھ؟ دوٚپُن، واللہ میں نے اس انگور کے خوشے کو پکڑ لیا۔ پانہٕ کتہِ چھُ؟ آ، توتہِ چھُ ییٚتی۔ پانہٕ چھُ مسجدِ نبویس منٛز۔ سۄ چھا زٔمیٖنس پٮ۪ٹھ کِنہٕ آسمانس پٮ۪ٹھ؟ زٔمیٖن پٮ۪ٹھٕے چھُ دستِ مبارک تُلان حضوٗر۔ اتہِ کٔرٕن اتھ دَچھِ ترٛنٛگِس تھپھ۔ دپان چھُس، یہِ یار نہ حض واریاہس کالس کیٛازِ کٔرٕتھ؟ ہُہ ووت واپس، دوٚپُن، اوے کٔرمس۔ اوے چھِ أسۍ دپان، یا نبی چارٕ کر حض۔ بوز، ییٚلہِ نہٕ پوٚرمُتُے چھُ۔ کائناتُک نبی علیہ السلام ووت، دوٚپُن، اوے ہا کٔرمس واریاہس کالس تھپھ۔ مےٚ دوٚپ، بہٕ انن یہِ دَچھِ ترٛوٚنٛگ یوٗرۍ دُنیاہس۔ حضرت، ژٕ کیٛازِ انان؟ دوٚپُن، قیامت کِس صُبحس تام یُس انسان تہِ دُنیاہس یی ہا نا، وہ اسی انگور کے دانوں سے اپنا رزق چلا لیتا۔ اتہِ اوس نا وۄنۍ کتھا کتھا۔ وۄنۍ گژھِ ییٚتی تۄہہِ تہِ سوال، نہ حض، یہِ بہٕ چھُس 2 کِلوٗ کھٮ۪وان دۄہس کُنُے زوٚن۔ اسہِ کیٛاہ گژھِ ہا ترٛۄنٛگہِ سۭتۍ؟ صحیح چھا کِنہٕ نہ؟ دٔپۍزِہَس کُلُے أنۍزِ ہا، یا ؤنۍزِہَس نہ، سورُے باغٕے أنۍزِ ہا۔ أسۍ ہے چھِ 2-2 کِلوٗ کھٮ۪وان نفر کُنُے زوٚن، أمِس کیٛاہ گژھِ؟ مگر تیٚلہِ چھُ تۄہہِ بُخاریُکُے بیٛاکھ حدیث پرُن، ییٚتٮ۪ن حضرت ابو ہریرہ رضی اللہ عنہ بۄچھِ ہٮ۪تھ یِوان چھُ پننٮ۪ن یارن نِش۔ ابو بکر دپان، نہ حض، مےٚ تہِ نہ حض کِہیٖنۍ۔ فاروق اعظم دپان، مےٚ تہِ نہ حض کِہیٖنۍ۔ پتہٕ پتہٕ پکان چھُ رسول رحمتس صلی اللہ علیہ وسلمس تہٕ واتان یِہُنٛد گرٕ۔ اے حمیرا، عائشہ رضی اللہ عنہا، کانٛہہ چیٖز چھا موجود یا چھُ آمُت بۄچھِ ہوٚت؟ حضرت ابو ہریرہ اورٕ ؤژھ تاجدارِ کائنات علیہ السلامن ہٕنٛز گرٕ واجِنۍ۔ دوٚپُن، نبی پنُن نہ حض چھُے موجود کِہیٖنۍ، مگر کٔمۍ تام خاتوٗن چھُے چانہِ خٲطرٕ دۄدٕ پیالہٕ سوٗزمُت۔ تتھ کٔرنم وصیت تورے، اتھ گژھِ نہٕ تٔمِس بغٲر تناول کرُن۔ یہِ کیٛاہ حض چھُ سُہ یا رسول اللہ؟ ابو ہریرہ ہن آسہِ أنٛدٕرۍ سوٗنٛچمُت پانہ، اگر نہٕ یٔڈ کھسہِ توتہِ رگن منٛزٕے سرٛیٚہہ وسیا کِنہٕ نہ؟ دوٚپُن، یہِ ما دی مے، مگر ییٚلہِ نٮ۪بر یہِ دۄد گِلاس کوٚڑُکھ، ابو ہریرہ ونان، حضور علیہ السلامو فرموو، اے ابو ہریرہ، ژٕے یوت چھُکھا بچوت؟ اہن حض۔ تیٚلہِ دوٚپُن، ہُمن اصحابِ صُفہن کر آلو، تِمن دپ، ؤلِو ریٖزِ کھیناوٕ محمد رسول اللہ، تِمن دٔپِو، ؤلِو وٕنکٮ۪ن چیناوٕ دۄد تاجدارِ کائنات علیہ السلام۔ وَن میانہِ جوانا، ییٚلہِ اصحابِ صُفہن ہُنٛد تعداد ابو ہریرہ بوزِ، یہِ ونہِ نا پانہ یوٗت کٔمِس میلہِ یا یہِ کٔمِس پوشہِ؟ دپان، یُتھُے اصحابِ صُفہن ہُنٛد تعداد وننہٕ آو، تِم ٲسۍ نہٕ کم کینٛہہ، تِم ٲسۍ تعدادس منٛز 70 نفر۔ کٔژ؟ ما چھُکھ وۄنۍ کتھٕے کران؟ کٲشُر چھُے نا ژےٚ تگان؟ تیٚلہِ وَن، کٔژ نفر؟ ؤنِو، اکھ کپ پوشا 70ن؟ بڑِ وَن۔ دۄن رٮ۪تن ہُنٛد کیٛاہ گوٚو؟ دۄن دۄہن، ژۄن دۄہن ہٕنٛدِس نفرس تہِ چھِ پٮ۪وان صُبحن شامن دِنۍ ژورِ لٹہِ فیٖڈر۔ تُہۍ چھِو حض ییٚتہِ ژور بوتلہٕ، پانٛژھ بوتلہٕ۔ راتس تہِ اگر سُہ ووت، تیٚلہِ گٔے شیٚیِم تہِ۔ اگر سُہ صُبحس تہِ لوگ جگڑٕ، تیٚلہِ گٔے أکسٕے دۄہس 1000۔ یہِ چھُ لۄکُٹ بچہٕ، ییٚمِس نہٕ وۄنۍ یٔڈ چھِ سٲنِس ٲسس سُم تہِ کِہیٖنۍ۔ مگر تاجدارِ کائنات علیہ السلام چھُ تِمن نفرن ہُنٛد ونان، یِمن رٮ۪تھ رٮ۪تھ اوس فاقے آسان گوٚمُت۔ تِمن کر آلو، وَن ابو ہریرہ ونہِ نا پانہ، یہِ چما بہٕ کِنہٕ؟ اہن حض، پوشہِ کس؟ مےٚ ووٚن اوے موٗجوٗب، تۄہہِ ما ترِ ہوٚتٮ۪ن سمجھ، یہِ دچھ ترٛوٚنٛگ کٔمِس پوشہِ۔ تمہِ موٗجوٗب ووٚن مےٚ، تۄہہِ گژھِ یہِ کنسپٹ کلیئر گژھُن، بہٕ یِمہٕ واپس۔ حضور علیہ السلامن ییٚلہِ یِم سٲری امہِ حال آلو اننٲے، یِم گٔے جمع واریاہ۔ میون آگہٕ ووت، دوٚپُن، یارو، اے میانہِ ابو ہریرہ، ول یوٗرۍ۔ اتھ منٛز ترٛوو انگُشتِ مبارک رسول رحمتن صلی اللہ علیہ وسلمن۔ دوٚپنس، گژھ چیناوُکھ یِم سٲری۔ ییٚلہِ یہِ چیناوان چیناوان گوٚو نا، 70 نفرو ییٚلہِ چیوٚو، ابو ہریرہ ونان، مےٚ ترٛٲو پیالس نظر، واللہ ایک قطرہ بھی کم نہیں ہوا تھا۔ یہِ ما چھُ تۄہہِ تہٕ مےٚ چیوٚن ہتو؟ صرف آسہِ یٔڈ تہِ، بتہٕ تہِ، چاے تہِ، لپٹن چاے، ییٚتہِ چھا کم چایہِ؟ دۄہلہِ چاے، صُبحس چاے، جوٗس، کیٛاہ تام پکوڑٕ، اَتہِ کیٛاہ وَنہٕ بہٕ، ژوٚٹ۔ سانہِ یٔڈ منٛز چھُنہٕ أتھٕے یِوان کُنہِ۔ اَتھ چھُ کرتام ووٚنمُت آگن، فرموو، اگر أمِس اکھ سۄنہٕ سٕنٛز وادی تہِ دِمو، یہِ ژھانٛڈِ تیٚلہِ تہِ۔ اگر أمِس دوٚیِم تہِ دِمو، لو طلب ثالثا، یہِ ژھانٛڈِ ترٛیٚیِم تہِ سۭتۍ۔ تُہٕنٛز میٛٲنۍ یٔڈ ما یی؟ بہٕ چھُس پنٕنۍ تہِ ونان، یِنہٕ تۄہہِ کٲنٛسہِ گژھِ اَمہِ سۭتۍ گِلہٕ۔ میٛٲنۍ، تُہٕنٛز، کٲنٛسہِ ہٕنٛز تہِ، خاص کر کٲشرِس، أمۍ سٕنٛز یی نہٕ کُنے۔ اوے فرمووُکھ، أمِس بَرِ بنی آدمس یٔڈ اَکَے، سۄ گٔے قبرِ ہٕنٛز میٚژ۔ ییٚمہِ ساتہٕ یہِ قبرِ منٛز واتہِ، أنٛدرم نیرن سٲری، اوت ییٚلہِ میٚژ اَژِ، ارمان تہِ مۄکلن سٲری، باقٕے تمنا تہِ گژھن ختم۔ مگر اتہِ تہِ اوے موٗجوٗب کوٚر تاجدارِ کائنات علیہ السلامن یِمن نِش، دوٚپنکھ، یارو، چوٚوا؟ اہن چوٚو۔ ابو ہریرہ ووٚن، دوٚپُن، آغا، وۄنۍ نہ حض مےٚ کینٛہہ، وۄنۍ چےٚ گۄڈٕ ژٕ۔ حضرت، کیٛازِ؟ تنہے اوسُکھ ژٕ ونان، یہِ میلہِ نہٕ۔ تُہۍ چھِو حض یہِ رگن تہِ کِہیٖنۍ، وۄنۍ چھےٚ پانسٕے۔ دوٚپُن، نہ حض، گۄڈٕ کٔرِو تُہۍ تناول۔ آگہٕ ووت، دوٚپُن، بہٕ چھتیان کھیاوان تہٕ چاوان، پانہٕ روزان روزدار، فاقگی ہُنٛد شک نہٕ پاوان، رحمتن جان کوتاہ۔ سٲری، سٲری۔ میانیو بزرگو، میانیو جوانو، ابو ہریرہ رضی اللہ عنہ ونان، وۄنۍ لوگ مےٚ چیوٚن۔ اوتام اوسُس دپان، یہِ کوٗتاہ کرِ مےٚ سیراب؟ وۄنۍ ییٚلہِ رگ تہِ پھُل گٔے، اتہِ ییٚلہِ نہٕ کانٛہہ چیٖزٕے روٗد، ہوٚٹ تہِ مۄکلیو۔ مےٚ دوٚپمس، نہ حض، بس یُتُے حض وسہِ مےٚ۔ امہِ پتہٕ تُل تاجدارن روٚٹ۔ ییٚلہِ حضور علیہ السلامو چیوٚو، ابو ہریرہ ونان، مےٚ برونٛہہ کنہِ گوٚو یہِ دۄد امہِ گِلاس منٛز وۄنۍ غٲب۔ تاجدارِ کائنات علیہ السلامن ییٚلہِ چیوٚو تہٕ یہِ مۄکلیو۔ مگر بہٕ کرٕ عرض، ابو ہریرہ رضی اللہ عنہس پرٛژھُکھ، اگر اتھ واریاہ نفر آسن، کۭتٮ۪ن پوشہِ ہا؟ دوٚپُن، اگر میون عقیدٕ بوٗزِو، واللہ، اگر تعداد میں لاکھ لوگ بھی ہوتے، یہ ایک پیالہ دودھ کا ان کے لیے کافی ہو جاتا۔ تیٚلہِ چھِ مےٚ وۄنۍ گُزٲرِش کرٕنۍ، ؤنِو، ییٚلہِ اَکَے اوٚنٛگُج پیالس منٛز وسہِ، لُکھ لچھ چین، ییٚتہِ چھُوا؟ ییٚلہِ وۄنۍ پانٛژھ وٲے وٕے، أنٛگجو سۭتۍ یا انگُشتِ مُبارکو سۭتۍ تھپھ کرِ، امیُک معاملہٕ کیٛاہ؟ شاید آسہِ وۄنۍ سمجھ آمُت۔ دوٚیِم مثال ونہٕ نہٕ بہٕ۔ اہن حض، وۄنۍ کیٛاہ گوٚو؟ کائناتُک نبی علیہ السلام ونان، اگر بہٕ یہِ دُنیاہس انہٕ ہن، سارسٕے دُنیاہس روزِ ہا یِہے رِزق۔ مگر یہِ ہسا ووٚتھُس اورٕ، دوٚپنس، حضرت، تۄہہِ کیٛازِ اوٚنوٕ نہٕ؟ یہِ چھُ مسلہٕ۔ حضور علیہ السلامو چھُ تتٮ۪ن الفاظ ؤنمٕتۍ بدل، گۄڈٕ ونہٕ بہٕ بدل چیٖز، تِکیٛازِ ییٚتہِ چھِ آسان، ییٚتہِ چھا کم چیٖز وٕچھان۔ وۄنۍ ونہٕ بہٕ گۄڈٕ سۄے ہن، امہِ سۭتۍ یی تۄہہِ ہُہ ہن سمجھ۔ ؤنِو، امامت کُس کرِ ہا؟ ڈرایوری کُس کرِ ہا؟ تُہۍ چھِو حض ییٚتہِ سٲری؟ خان کُس بنہِ ہا؟ اہن حض، یہِ کتہِ یی ہا یور؟ یہِ دپہِ ہا، بہٕ چھُس گرے ٹھیٖک، کھٮ۪وان بیڈس پٮ۪ٹھ اکھ اکھ پھوٚلہ، دپان، مےٚ چھُ پکان پنُن کار اصل۔ مےٚ کتھ کیُتھ؟ ییٚتہِ چھِ سٲری زینان کمہِ خٲطرٕ؟ سُہ ییٚلہِ اوس آلریڈی بٔرِتھ، یہِ کمہِ خٲطرٕ کرِ ہا؟ اوے ووٚن آگن میٲنۍ، دوٚپُن، ہتا تیٚلہِ نے کانٛہہ حرکتٕے کرِ ہا، تیٚلہِ نے کانٛہہ کٲمٕے کرِ ہا۔ اوے موٗجوٗب اوٚن نہٕ تاجدارن واپس کینٛہہ، مگر بہٕ بوزو جواب بڑِ۔ حضرت، ژٕے اوسُکھ مسجد نبیَس منٛز، یہِ کتہِ وُچھُتھ؟ دوٚپُن، جنتس اندر۔ اہن حض، جنتس منٛز کوٗتاہ دوٗر چھُ مسجد نبی نِش؟ ییٚلہِ علماہن پرٛژھن، یِم ونان، یہِ چھِ 4500 ؤرین ہٕنٛز وتھ، یتھ وتہِ 45، 60 ؤری لگن پکنس، تتھ چھُ تاجدار مدینہ پاکے منٛز، میانیو جوانو، تتہِ کِس کُلِس دچھِ ترنٛگِس تھپھ کران۔ اوے موٗجوٗب تری ژےٚ سمجھ، ؤنِو وۄنۍ کھۄڈس منٛز واتیا کِنہٕ نہ؟ بہٕ ونہٕ، شاید آوٕے نہٕ مےٚ باسان سمجھی۔ وۄنۍ واتیا کھۄڈس منٛز کِنہٕ نہ؟ مےٚ دوٚپ، ژٕ ما وَنکھ پَتہٕ یہِ 2 فُٹ تہٕ یہِ کَپٲرۍ وٲژ؟ اس لیے پیٚیہِ مےٚ 5-10 مِنٹ گۄڈٕ ہُپٲرۍ دِنۍ۔ یُتھُے وۄنۍ یِمو پَنُن دستہِ مُبارک ترٛوو، اہن حض، أمۍ کیٛاہ کوٚر؟ دوٚپُن، ابو جہلن کٔر میٲنِس دستہِ مُبارکس تھپھ، مےٚ اوٚن اورٕ کھٲلِتھ تہٕ کھولُم ہیوٚر۔ وۄنۍ کیٛاہ چھُ أمِس دَپُن؟ اشہد ان لا الہ و اشہد ان محمدا۔ توتہِ چھُو کلمہٕ یادٕے، ماشاء اللہ۔ اللہ تعالیٰ بوزنٲنِو سٲری ستھ کلمہٕ صُبحس نا۔ ییٚلہِ سٲرٕے ہن یِمو مُکمل کٔر، تُہۍ چھِو حض ییٚتھۍ؟ شٮ۪نوَے چھُو یاد کِنہٕ اَکَے؟ یہِ اکھ چھُ سارنٕے شُرٮ۪ن تہِ یاد۔ تِم تہِ چھِ وَنان، دوم کلمہ شہادت، شہادت معنی گواہی۔ مےٚ دوٚپ، تۄہہِ تہِ ما چھُو تپٲری یاد گوٚمُت؟ صُبحس بوزنٲیزیو یِمن شٮ۪نوَے کلمہٕ۔ تاجدارِ کائنات علیہ السلام فرماوان، یہِ چھِ اصل کتھ، یہِ اکھ چھو تۄہہِ بوزٕنۍ ضروٗری۔ دوٚپُن، ییٚلہِ مےٚ یہِ ہیوٚر کھول، أمِس کیٛاہ اوس وۄنۍ پرُن؟ سیوٚدُے کلمہٕ۔ أمۍ دِژ دٕننا وٕننا پانس۔ پتہٕ چھُ دپان، خدایا رحم۔ یہِ چھُس دپان، حضرت، کیٛازِ پَر سا کلمہٕ؟ دوٚپنس، بہٕ اوسُس دپان، ژےٚ چھُے چلان ہیوٚرُے یوت، مگر زٔمیٖن منٛز تہِ چھُے ژےٚ جادوٗ چلان۔ استغفر اللہ، تُہۍ چھِو حض ییٚتہِ سٲری؟ وَن وۄنۍ، یِتھِس نفرس گژھِ ہا یورٕ کرُن رُت؟ وٕچھ، کپٲرۍ اوٚنمَس تۄہہِ بہٕ پھیٖرِتھ اَمہِ خٲطرٕ؟ یُس یی تکلیف واتنایہِ، أمِس چھا یورٕ رٕژر کرُن؟ ما چھُ کرُن؟ اَمہِ پتہٕ تہِ آو مسجد نبی کِس ممبرِ پاکس پٮ۪ٹھ تاجدار۔ ییٚتہِ چھِوا؟ یا مکس منٛز ؤنۍوا کتہِ کوٚرُن دعا؟ دستہِ مبارک کٔرِن کھڑا۔ مگر اَندِ کنہِ چھُے با خۄدا، اگر نَے پتہٕ جواب بڑِ ووٚنُن۔ یوٗت مصیبت واتنٲیِتھ تہِ ووٚنُن، خدایا، اگر دیٖنس مدد کرہکھ، ابو جہلس کر تہٕ ہدایت۔ نہ، بڑِ پہن وَن، بڑِ وَن۔ اگر دیٖنس کرہکھ ژٕ مدد، تیٚلہِ کرناوُن ابو جہل ایمان۔ ؤنِو، یِتھِس نفرس مُتعلق بنوا وۄنۍ یِژھ کتھ؟ مےٚ وَنے ٲدۍ کتھ، شاید تۄہہِ گوٚوٕ تَمہِ سۭتۍ ناراضگی۔ مےٚ دوٚپ، أسۍ چھِ دپان، اصل گوٚوس، جہنمی اوس یہِ، مۄکلیو۔ تُہۍ چھِو حض یہِ؟ ہُہ چھُ اورٕ ونان تس مُتعلق یُس زن خطرناک تکلیف چھُ واتناوان۔ تیٚلہِ تہِ چھُس دپان، ہا میانہِ رۄبا، ابو جہلس کر۔ ؤنِو وۄنۍ، میانہِ کنہِ چھُ با خۄدا یوٗتاہ نرم آسہِ ہا کانٛہہ؟ بڑِ ؤنِو۔ طائفس منٛز آیہِ کنہِ لاینہٕ۔ اہن حض، خوٗنہِ مبارک ووٚتھ رسول اللہ صلی اللہ علیہ وسلم۔ اداس اوس نفرا اکھ، عتبہ بن ربیع سُنٛد اوس غلام۔ امی أنۍ دچھ دانہٕ، یِم ترٲیِن رسول رحمتس صلی اللہ علیہ وسلمس۔ میانیو جوانو، یُس خوٗنہِ مبارک والنایہِ، یُس کنہِ لاینایہِ، حتیٰ کہ اکہِ معجزٕچ کتھ چھِ وُنہِ تہِ موجود، اکہِ کمالٕچ، ییٚتٮ۪ن وُنکٮ۪ن مسجد رسول چھِ صلی اللہ، طائفس اندر ییٚتٮ۪ن زٕ رکعت پرِمژ چھِ تاجدارن، تتھ پلس چھُ وُنکٮ۪ن تہِ جامن ہُنٛد خوٗن لٲرِتھ۔ یوٗت اوس خوٗنہِ مبارک تاجدار ہاران، مگر میانیو جوانو، زٕ رکعت پرن، أتنٕے بیوٗٹھ حضور علیہ السلام۔ اتہِ آو کُس تام بدبختا، ترٲوٕن کٔنۍ بۄن، بوٚڑ بارٕ پل اتھ دِژٕن زیٖر۔ دوٚپُن، اوٚتام لایس یورٕ، أمِس گوٚو نہٕ کِہیٖنۍ، خبر ییٚمہِ کنہِ سۭتۍ ما مۄکلہِ معاملہٕ سورُے۔ سورُے۔ یُتھُے أمۍ کٔنۍ ترٛٲو داغن ترٛٲو نظر، دوٚپنس، اگر رۄب سٕنٛدِ حُکمہٕ چھکھ وسان کٔنی، تیٚلہِ چھُے نبی ونان ولہٕ، اگر یِہنٛدِ حُکمہٕ چھکھ ونان، تیٚلہِ چھُے ونان أتی رُک۔ 1450 ؤری گٔے، پتھر ابھی بھی وہیں رکی ہے۔ وٕنکٮ۪ن تہِ چھِ سۄ تٔتنٕے۔ بہٕ کرٕ گُزٲرِش، ؤنِو وۄنۍ یِتھٮ۪ن لُکن شوٗبیا وۄنۍ پیار؟ وۄنۍ ما کوٚروٕ یہِ کِہیٖنۍ؟ یِتھٮ۪ن لُکن شوٗبیا وۄنۍ یورٕ محبت؟ نہ۔ آو جبریٖل، دوٚپنس، میانہِ نبی، رۄب چھُے ونان، ژٕ کر زبانہِ مُبارکٕے یوت، بہٕ رلاوکھ دۄنوَے پہاڑ، ختم کر بہٕ کھیل سٲرٕے۔ طائف گژھِ دُنیاہہِ ہستی منٛز امہِ حالہٕ مِٹُن۔ مگر حضوٗر ووت اتھ پٮ۪ٹھ، بوزے بہٕ جواب بڑِ۔ دوٚپُن، رۄبس ون، بہٕ چھُس نہٕ بدلہٕ ہیٚنہِ آمُت، اگر نہٕ یِمو نبی مون، مگر یِہِنٛدۍ عیال مانہِ ضروٗر۔ یتھ پٮ۪ٹھ بوزے بہٕ جواب وۄنۍ بڑِ۔ سٲرسٕے مکس پھیر۔ کتھ؟ البتہ یہِ کتھ بوزن سٲری، یِمن نہٕ وسان تہِ آسہِ، تِم تہِ بوزن۔ سٲرسٕے مکس۔ اتھ مکس اگر ژٕ وٕچھکھ، کتہِ چھُ پیارٕ وول شہر، محبت وول شہر، رُت ماحول وول شہر، کتٮ۪ن چھِ سٲری میوٕ بنان، کتہِ چھِ دچھ بنان، کتہِ چھِ دٲن بنان، کتہِ چھِ سنتر بنان، کتہِ چھِ کیل بنان یا کتہِ چھِ کھٔزٕر بنان، سُہ چھُ مکس منٛز اکے شہر، تٔتھۍ چھِ طائف ونان۔ بڑِ ونہٕ، تیٚلہِ کرٕ بہٕ گُزٲرِش، یہِ چھُنا میٲنۍ نبی صٲبن علیہ السلامن ہٕنٛدۍ رحمت نٕے تہٕ نرمی، ییٚمہِ موٗجوٗب اتھ شہرس یہِ وقار بخشمُت۔ بہٕ کرٕ وۄنۍ پنٕنۍ کتھ اتے بنٛد، ؤنِو وۄنۍ یوٗتاہ نرم آسیا کانٛہہ؟ بڑِ ؤنِو۔ اچھا، ییٚمِس پننہِ گامہٕ منٛز کرن، یتھ کیٛاہ ونان؟ یہِ نا تَگہِ نہٕ مےٚ وَنُن۔ گنڈول، گنڈول۔ اگر کٲنٛسہِ گنڈول منٛز کڑن، پتہٕ نِنس وٲیُل۔ تُہۍ چھِو حظ یہِ؟ یہِ چھا دوٗر؟ تُہۍ گٔیوٕ خبر کوٚت مےٚ باسان۔ یہِ چھا دوٗر؟ یہِ چھُ نزدیٖکٕے۔ مگر یُس نفر ییٚتہِ گنڈول منٛز کڑہون، سُہ روزِ یتھ گنڈولس رٲضۍ زانٛہہ؟ ہمیشہِ آسہِ لیٚکے یوت ژھٕنان۔ حق ہمیشہِ آسہِ سُہ بُرٕ بلے یوت ونان۔ مگر ؤنِو، کمہِ پاک شہرٕ منٛز کوٚڑ مکیو لُکو رسول اللہ؟ میانہِ کنہِ چھُ باخۄدا، وۄنۍ کیٛاہ گژھِ ہا نبی یِمن ونُن؟ تُہۍ ٹھٔہرِو، پرواے چھُنہٕ کینٛہہ، رۄبس ونہٕ بہٕ، تۄہہِ گژھِ تیُتھ عذاب نہٕ، تُہۍ چھِو حظ ییٚتھۍ کِنہٕ نہ؟ یی گژھِ ونُن۔ مگر یُتھُے أمۍ مکہٕ منٛز نٮ۪بر درٛاو، دستہِ مُبارک تُلِن تھوٚد۔ اگر عاشق ٲسِو نا، تیٚلہِ ؤنِو تُہۍ جواب بڑِ۔ دوٚپُن، میانہِ رۄبا، یہِ مکہٕ اوسُے مےٚ ٹوٹھ۔ نہ بڑِ ون۔ یہِ مکہٕ اوس مےٚ، کیٛازِ ؤنِو، پنُن گام کھریا کٲنٛسہِ؟ میانہِ کنہِ چھُ باخۄدا، اگر نہٕ تُہۍ ییٚمہِ کھۄتہٕ تہِ ہیوٚر بالس پٮ۪ٹھ ٲسِو، تیٚلہِ تہِ چھُو تُہۍ خۄش۔ تہٕ صحیح چھا کِنہٕ نہ؟ اتھ خوشی منٛز، ادٕ ژورن رٮ۪تن کُن گٔژھتن تُہۍ وٲلِس سۭتۍ زانٛہہ شِنس منٛز رٲبطے اورٕ یورٕ، تیٚلہِ تہِ خۄش، پرواے چھُنہٕ کِہیٖنۍ۔ پنُن گام چھُ، اوے موٗجوٗب کرٕ بہٕ گُزٲرِش۔ وۄنۍ چھُنا نبی رحمتس مکہٕ ترٛاوُن، دستہِ مُبارک کٔڑِن نٮ۪بر، دوٚپنس، میانہِ رۄبا، ییٚمہِ مکہٕ منٛز ژےٚ کوٚڑتھس بہٕ، یہِ اوس مےٚ ساروی کھۄتہٕ ٹوٹھ، مگر یتھ مدیٖنس منٛز وۄنۍ سوزہم نا، سُہ گژھی ژےٚ آسُن تمام شہرو منٛز ٹوٹھ۔ یُس مےٚ ییٚتہِ ژےٚ بہٕ کوٚڑتھس، یہِ چھُ مےٚ ٹوٹھ، یوٚت مےٚ سوزکھ۔ وٕچھِو، پتہٕ ووٚن مےٚ سۭتی، اگر مدیٖنس سۭتۍ کٲنٛسہِ آسہِ محبت ییٚتہِ، سُہ وَنہِ پتہٕ سبحان اللہ پانے۔ أتی ووٚننس، دوٚپنس، میانہِ رۄبا، یہِ مکہٕ چھُتھ بنومُت برکت وول، میون مدیٖنہٕ تہِ بناوُن، مگر امہِ کھۄتہٕ ژوٚرُے پہن۔ امہِ کھۄتہٕ ژوٚرُے، ژوٚر کیٛاہ گوٚو؟ زیادَے پہن۔ اہن حظ، بیٚیہِ دوٚپُن، یہِ بنووُتھ حرم، میون مدیٖنہٕ تہِ بناوُن حرم، مگر ییٚمہِ کھۄتہٕ زیادَے پہن۔ اوے چھِ یتھ حرمس منٛز زۄر پران، لبیک اللہم لبیک، مگر ہوٚت ییٚلہِ گژھان صرف، تتہِ چھنہٕ کتھا وتھا کھسان کٲنٛسی۔ اوے موٗجوٗب کرٕ بہٕ گُزٲرِش، تُہۍ چھِو حظ یُکنُے سٲری؟ وۄنۍ یُس نفر کڑنہٕ یی، سُہ ونہِ نا بُرٕ بلے یوت، سُہ کرِ نا یِمن سۭتۍ عداوتھٕے یوت۔ امہِ پتہٕ تہِ آو میون نبی، ییٚلہِ یارن پھیوٗر صلح حدیبیہ ییٚمہِ دۄہ گوٚو، دوٚپُس، ولہٕ حظ، أسۍ گژھو مکہ۔ حضرت کیٛازِ؟ دوٚپُن، اَسہِ حظ خانہ کعبُک پھیران یا رسول اللہ۔ حضور ووت، دوٚپنکھ، ؤلِو تیٚلہِ یِمو عمرہ کٔرِتھ۔ ییٚلہِ صلح حدیبیہس نِش وٲتۍ، اَتہِ سوٗزُکھ عثمان غنی رضی اللہ عنہ یوت۔ تاجدارِ کائنات علیہ السلامس دوٚپُکھ، یور چھُے نہٕ ژےٚ یُن کینٛہہ، اَتی گژھِ امہِ حال معاملات کھڑا۔ سارنٕے دِتُکھ نہٕ عمرہ کرنَے۔ وۄنۍ یُس پنُن گام آسہِ، گڈولُک نفر کوٚڑُکھ وٲیُل، پتہٕ زن دِن نہٕ أمِس وٲیلِس زانٛہہ سڑکہِ پٮ۪ٹھ یُکُن یِنَے۔ تُہۍ چھِو حض میانہِ کنۍ ییٚتہِ باخۄدا؟ یہِ کریا زانٛہہ ییٚمہِ گامٕچ زانٛہہ رٕژ کتھا؟ مگر حضور علیہ السلام آو اتٮ۪ن، دوٚپُکھ عثمان غنی یس ژٕ گژھ۔ أمِس دوٚپُکھ رضی اللہ عنہس، دوٚپُس گژھ، یہِ ژٕ کرکھ خانہ کعبس طواف کرکھا، کیٛاہ کرکھا، ژےٚ چھُے اجازت۔ حضور کو ہم نہیں کرنے دیں گے۔ یُتھُے گوٚو صلح حدیبیہ، کیٛاہ گوٚو طے، کیٛاہ نہٕ گوٚو، مےٚ چھَنہٕ سۄ کتھ کرٕنۍ کینٛہہ۔ امہِ پتہٕ ییٚلہِ تاجدارِ کائنات علیہ السلامن اتھ مکس پٮ۪ٹھ چڑھٲے کٔر، معاف کٔرۍزیو مےٚ، جواب بوزو بہٕ بڑِ۔ اتہِ یِمو اوس ووٚنمُت، أسۍ دِمہوے نہٕ یورٕ یِنَے، تِمنٕے دِژ کائناتٕکۍ نبی رحمتن خانہ کعبچہِ کونٛزٕ۔ دوٚپنکھ، تۄہہِ کیٛازِ ووٚنوٕ از معاملہٕ گژھِ یہِ؟ از چھُ رۄبن سارنٕے معٲفی دِژمٕژ۔ یہِ چھُ معٲفی ہُنٛد دۄہ۔ از گٔے تۄہہِ تہِ معٲفی۔ یہِ رَٹ سا، یہِ گوٚوُے ژےٚ۔ اکھ نفر آو، سُہ اوس روٗدمُت ژھایہِ کتہِ؟ خانہ کعبچہِ غلافہِ تل۔ تتی کوٚڑ رسول رحمتن علیہ السلامن، تھر ٲسٕس وۄتھان۔ دوٚپنس، ما بامبر، از چھُ معٲفی ہُنٛد دۄہ، ژےٚ چھُے معٲفی دِوان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ؤنِو، میانہِ کنہِ چھُو باخۄدا، یوٗتاہ نرم آسہِ ہا کانٛہہ؟ بڑِ ؤنِو۔ مےٚ نہ ٲس نہٕ ییٖژ زیٖٹھ اتھ مُتعلق کتھ کرٕنۍ کینٛہہ، نتہٕ چھِ مےٚ حدیث پانٛژھ شےٚ پرٕنۍ، تِم پرہکھ بہٕ تۄہہِ تہٕ پانسٕے یوت۔ مگر مےٚ ووٚن اوٕ موٗجوٗب تۄہہِ، اگر اسہِ نبی یوٗت نرم، أسۍ کیٛازِ ترٛوش؟ اسہِ کیٛازِ معموٗلی کتھِ پٮ۪ٹھ کھسان جہل؟ اگر بہٕ ہٮ۪س کرٕ نہٕ کینٛہہ، ییٚتہِ تہِ لاین نفر پانہٕ مہمان، ادٕ خبر کُس مہمان ٲسۍتن۔ اتہِ چھُ معموٗلی زیٖر زیٖر، اگر بہٕ تۄہہِ منٛز تہِ کٲنٛسہِ کرٕ، سُہ تہِ وۄتھِ وۄنۍ لاینہِ۔ یوٗت چھُ گرم أنٛدرٕ انسان۔ پتہٕ ییٚلہِ دب چھُس کُنہِ جایہِ یِوان گاڑِ ہُنٛد، تہٕ ختم۔ دپان، ہتو، انسان چھُنہٕ۔ مگر جہلس منٛز ییٚلہِ وٕچھو، دپان، ہوے، بہٕ کرٕ کیٛاہ تام تہٕ بہٕ کرٕ ہُہ۔ وۄنۍ چھا اَسہِ نرم روزُن؟ نہ، بڑِ پہن ؤنِو۔ اوے بوز حدیث مبارک، حضرت عائشہ رضی اللہ عنہا کرن روایت، ترمذی تہٕ ابن حبانٕچ روایت چھِ، یُکنُے چھوا؟ اوٚتام ووٚن مےٚ نبی چھُ نرم صلی اللہ علیہ، وۄنۍ وَنہٕ بہٕ تۄہہِ تہٕ مےٚ چھا نرمی کرٕنۍ ہر معاملس منٛز کِنہٕ؟ عائشہ رضی اللہ عنہا فرماوان، دپان، قال رسول اللہ۔ آے مےٚ باسان، دپان، ییٚمۍ نہٕ درود میٲنِس ناوس پٮ۪ٹھ پوٚر، سُہ گٔژھِن تباہ تہٕ برباد۔ آگن، تٔمِس گٔژھِن جنتٕچ وتھٕے مٔشِتھ۔ دوٚپُن، ساروی کھۄتہٕ بوٚڑ بخیل چھُ دُنیاہس منٛز سُے۔ کنجوس ہو کنجوس، بخیل کیٛاہ گوٚو؟ کنجوس چھُ سُے، یُس نہٕ میون ناو بوٗزِتھ، وۄنۍ اگر نہٕ امہِ پتہٕ تہِ پٔرِو تہٕ تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ کانٛہہ چیٖز ؤنتھٕے۔ تہٕ حضور علیہ الصلوۃ والسلام فرمو، عائشہ رضی اللہ عنہا چھِ کران روایت، ان المؤمن اکمل الایمان، دپان سُے چھُ کٲمل مومن، سُے چھُ۔ وۄنۍ ما چلی یہِ نماز، روزٕ، زکوٰۃ، حج، تسبیح، باقٕے چیٖز پھۄکھٕے یوت، یہِ ما چلہِ؟ اتہِ گژھِ ہر کانٛہہ معاملہٕ آسُن انسانس صحیح۔ دوٚپُن، کٲمل مومن چھُ سُے۔ وٕچھ حض، بہٕ ونہٕ یی یوت، پتہٕ چھُ ژےٚ ہمسایس سۭتۍ تہِ پانے کرُن۔ اسہِ چھُنہ معاملہٕ تِتھی، تُہۍ ما گٔیِو ناراض؟ اسہِ اگر وتھ آسہِ نا اکہِ دۄہ 8 فُٹ، 8 فُٹ ترٲو، گوٚو، یہِ گوٚو طے 8 فُٹ۔ پتہٕ چھُ انان یہِ ٹیٖن بیٚیہِ ؤری یِکُن پہمتھ، بناوان 7.5 فُٹ۔ پتہٕ ونان بیٚیہِ ہن یِکُن پہم، بناوان 6 فُٹ۔ پتہٕ انان 5، پتہٕ لاگان لڑٲے۔ نہ حض، اورٕ چھکھا ترٲومٕژ تہٕ بہٕ ترٛاوٕ ہوٚتٲنۍ۔ ییٚلہِ اورٕ ترٛاوِن، تیٚلہِ ترٛاوٕ۔ مگر گۄڈٕ آسان أمۍ یِم چیٖل ویٖل ٹھٲسمٕتۍ۔ پتہٕ دپان، خۄدا رسوٗلس پتہٕ اگر مےٚ تُلہِ تھوٚد۔ نہ حض، یہِ یِژٕے ٲس۔ تۄہہِ کیٛاہ فیٖتہٕ ترٛووا سا تَمہِ دۄہ؟ یہِ ٲس 8 فُٹ۔ اَنہِ أمۍ 2.5 فُٹ اورٕ یورٕ بنٛد بنٛد کٔرِتھ۔ تُہۍ چھِو حض ییٚتہِ سٲری؟ یہِ چھا یہِ نفر نرم کِنہٕ ترٛوش؟ بڑِ ؤنِو۔ اوے کر بہٕ گُزٲرِش، بوز وۄنۍ نرمی کیٛاہ دپان چھُے۔ اکمل مومن چھُ سُے، کٲمل ایمان چھُ تس۔ حضرت کس؟ دوٚپُن، ییٚمِس زٕ چیٖز آسن۔ کس؟ اتھ پٮ۪ٹھ بوزے بہٕ جواب مگر بڑِ۔ گۄڈٕنیُکُے ووٚنُن، دوٚپُن، حسن الخلق۔ دوٚپُن، گۄڈٕ آسہِ تیوٗت نرم، أمِس آسن رٕتۍ اخلاق۔ از گژھکھ ژٕ ییٚمہِ مسجد منٛز نرم روزُن۔ گرِ تہِ ہا گرِ تہِ۔ یہِ نہٕ پتہٕ گرِ بنکھ بیٚیہِ تیُتھُے تہٕ پتہٕ کیٛاہ فٲیدٕ آو؟ فرمووُکھ رٕتۍ اخلاق، أمِس گژھِ نرمی آسٕنۍ۔ سُے چھُ کٲمل مومن یُس۔ تۄہہِ چھُو اَکٕے لفظ وۄنۍ وَنُن۔ پتہٕ ووٚنُن، دوٚپُن، وَأَلْطَفُهُمْ بِأَهْلِهِ۔ اکھ آسہِ أمِس نرمی، بیٚیہِ آسہِ پننہِ گرٕ واجنہِ سۭتۍ رٕتۍ سلوک۔ اتھ منٛز نیریا ییٚمہِ مجلس منٛز کانٛہہ؟ خاندرٕ وول ہا خاندرٕ وول۔ تُہۍ چھِو حض ییٚتہِ سٲری؟ مےٚ چھُنہ پَے تۄہہِ چھُو رٔمی ڈنڈی لٲجمٕژ گرِ۔ اگر خبر کۭتیاہ آسن پریشٲنی اورٕ یورٕ، ٹینشن وینشن، زنانہِ پٮ۪وان چوب بِچارِ۔ اہن، أمۍ کیٛاہ کوٚروٕ؟ دَپان چھُس، نَے، پیار تہِ ژےٚ سۭتۍ، چوب تہِ ژےٚ سۭتۍ۔ وۄنۍ کَس دِمہٕ اورٕ؟ بیٚیہِ کُس چھُ مےٚ ژےٚ بغٲر؟ چوب ووب دِتھ چھُس دَپان، مےٚ کُس چھُ ژےٚ بغٲر؟ مگر أمِس ما چھِ أمِس بدبختس پتہ، ہتو چوب دِنس کیٛاہ کری ژےٚ پگاہ پروردگار؟ چوب دِنس کیٛاہ کری ژےٚ حضرت رسول اکرم؟ کٔژ چیٖز آسنس؟ بڑِ۔ وۄنۍ چھِ 5-6 منٹن کتھ کرٕنۍ، بہٕ نِمہٕ نہٕ زیادٕ وقت تُہُنٛد کینٛہہ۔ کٔژ چیٖز آسنس؟ اہن حظ، دۄیو منٛز کیٛاہ؟ دوٚپُن، گۄڈٕنیُک چیٖز آسٮ۪س حُسنِ خلق، دوٚیِم آسٮ۪س پننہِ خاندارنہِ سۭتۍ رُت سلوک۔ أتھۍ حدیثس کٔر أتھۍ متنس روایت حضرت ابو ہریرہ رضی اللہ عنہ۔ دوٚپُن، ان المؤمن اکمل الایمان، سُے ہا چھُ کٲمل مومن، سُے چھُ۔ اللہ تعالیٰ بنٲوتن یتھ جماعتس تہِ۔ مےٚ چھِ پتہ بہٕ چھُس یہِ کتھ اسان اسان ونان، مگر اگر تُہۍ تھوڑا بہت اتھ سٔنِو، شاید گژھِ امہِ سۭتۍ واریاہ مسلہٕ حل۔ کٲمل مومن چھُ سُے، آگاہ کُس؟ تاجدارِ کائنات علیہ السلامن کوٚر بیان، میانیو بزرگو، میانیو جوانو، حضرت کٲمل مومن کُس حظ؟ دوٚپُن، احسنہم خلقا، یُس واریاہ زیادٕ نرم تہٕ رُت اخلاق وول آسہِ۔ یہِ کیٛاہ چھُ؟ کٲمل مومن۔ اہن حظ، بیٚیہِ دوٚپُن، وخیارکم، وخیارکم لنسائہم۔ دۄیہِ لٹہِ ووٚن آغن، دوٚپُن، بہتر روز، بہتر روز۔ اہن حظ، کٕمن سۭتۍ؟ دوٚپُن، پننہِ خاندارنہِ سۭتۍ۔ کٲمل مومن چھُ سُے، ییٚمِس اخلاق آسن۔ مےٚ چھا اجازت؟ ہتو تیٚلہِ چھُ بہتر نیرُن۔ یہِ گوٚو بٔلۍ پننہِ مٮ۪نٛگ کرنہِ پریشان۔ کٲمل مومن چھُ سُے ییٚمِس اخلاق آسن۔ اتہِ کیٛاہ روٗد وۄنۍ وننَے، تُہۍ چھِو نہٕ ہٮ۪کان ؤنتھٕے۔ رُت چھُ ونُن۔ تُہۍ چھِو اتھ تہِ کھوژان۔ اتہِ روٗد وۄنۍ یُتُے ونُن، ییٚمِس پننہِ گرٕ واجنہِ سۭتۍ سلوٗک آسن۔ بس، رٕتۍ تہِ چھِو نہٕ تُہۍ ہٮ۪کان ؤنتھٕے۔ دۄیو صحابیو، اکھ گرٕ واجِنۍ حضور علیہ السلام، بیٛاکھ ابو ہریرہ یار حضورس۔ رٲوی اتھ حدیث پاکس دپان، ییٚمِس رٕتۍ آسن اخلاق، نرم آسہِ، بیٚیہِ آسہِ خاندارنہِ سۭتۍ رُت، اصلی کٲمل مومن چھُ۔ پاک برونٛہہ پہن حضرت عبداللہ بن مسعود رضی اللہ عنہ کران روایت، مگر بہٕ بوزے جواب بڑِ۔ دپان، ییٚلہِ پگاہ میزانس منٛز عملہٕ تولنہٕ یِن نا، کتھ منٛز؟ حضرت، تتھ منٛز کیٛاہ حظ گژھِ؟ دوٚپُن، ساروی کھۄتہٕ گوٚب عمل یۄس آسہِ، ساروی کھۄتہٕ، آوٕ وۄنۍ مےٚ باسان ہٮ۪س ہیوٗ، مگر لاسٹس، ساروی کھۄتہٕ گوٚب عمل یۄس آسہِ، حضرت، سۄ کۄس حظ آسہِ؟ دوٚپُن، سۄ آسہِ أکِس انسان سٕنٛز نرمی کٔرمٕژ۔ یُس یوٗتاہ نرم آسہِ، تٔمِس آسن میزانس منٛز عملہٕ تہِ واریاہ گۄبہِ۔ وۄنۍ کر بہٕ گُزٲرِش، شاید تۄہہِ ترِ سمجھ۔ گوٚب عمل اگر کانٛہہ وٕچھُن تۄہہِ میزانس منٛز، سۄ گٔے أکِس انسان سٕنٛز۔ میانہِ کنہِ چھُ باخۄدا، اَسہِ چھا جہل کِنہٕ نرمی؟ ہر وِزِ، ہر ساتہٕ، ہر جایہِ کران چھِ أسۍ۔ مگر اوے کوٚر آغن علیہ السلامن بیان، دوٚپُن، اگر نرمی کرکھ، تیٚلہِ چھُے امہِ حالہٕ یوٗت ژےٚ ثواب اتھ گژھان دۄگنہٕ۔ اہن حظ، کۭتیاہ؟ دوٚپُن، ہر کانٛہہ عمل، تمہِ عملہِ باوجوٗد تہٕ برعکس چھے نرمی گژھان تتہِ گوٚب۔ یُتُے یوت ہا، دوٚپُن، نہ، نہ، ییٚتٮ۪ن بوزے بہٕ جواب بڑِ۔ دوٚپُن، مٔنٛزۍ مٔنٛزۍ چھُ نرمی کرن وول، اہن حظ، کوٚت واتان؟ دوٚپُن، روزدارس تہِ پتھ ژھٕنان۔ روزدارس تہِ پتھ۔ فرض وٲلِس نہٕ۔ فرض، یُس تِم چھِ آلریڈی فرضٕے، تتھ کیٛاہ کرِ پتھ تہٕ برونٛہہ؟ ما کرِ؟ تِم چھِ فرض، تِم چھِ دھرنہِ۔ البتہ امہِ بغٲر اگر کانٛہہ روزٕ تھاوان آسہِ، پتہٕ آسہِ دپان، بہٕ گژھٕ رۄبس قریب، بہٕ گژھٕ رۄبس قریب، مٔنٛزۍ مٔنٛزۍ چھُ أمِس برونٛہہ کُس گژھان؟ یِوان بڑِ پہن نرمی کرن وول۔ نہ، یہِ چھُو تۄہہِ پگہٕے پٮ۪ٹھ اپناوُن پتہٕ پننہِ زندگی منٛز۔ نرمی کرن وول چھُ مٔنٛزۍ مٔنٛزۍ أمِس تہِ برونٛہہ گژھان۔ حتیٰ کہ یُتُے یوت نہ، نہ، دوٚپُن، الصائم والقائم، یُس رٲتۍ راتس شب بیدٲری آسہِ کران، یُس رٲتۍ راتس شب آسہِ رۄب سٕنٛدِ دربار خٲطرٕ یا رۄب سٕنٛدِ رضا خٲطرٕ کران، دوٚپُن، نرمی وول چھُ قیامت کہِ دۄہ أمِس تہِ سبقت کران، أمِس تہِ برونٛہہ گژھان۔ وۄنۍ کیٛاہ روٗد اَتہِ، یُس روزدارس تہِ برونٛٹھ گژھِ، یُس شب بیدارس تہِ؟ مگر کرُن کیٛاہ چھُ؟ بور چھا تُلُن؟ بڑِ وَن، محنت چھا کرٕنۍ؟ صرف یُتُے واللہ اوے ووٚن میٲنۍ رسول رحمتن صلی اللہ علیہ وسلمن۔ کائناتُک نبی علیہ السلام فرماوان، بہٕ کرے یتھ پٮ۪ٹھ، مےٚ باسان بوزے بہٕ جواب بڑِ۔ حضور فرماوان، اگر ہا ژےٚ چھُے پننہِ خٲطرٕ صدقہٕ زینُن تہٕ عبادت کرٕنۍ، اہن حظ، مےٚ کیٛاہ کرُن؟ دوٚپُن، بس کِہیٖنۍ نہٕ، پننِس غم وٲلِس بٲیِس برونٛہہ کنہِ ٲسۍ زِ تبسم کران۔ نرمی سان یہِ پیش، تبسمٕے یوت کر، چانہِ خٲطرٕ بنہِ صدقہٕ پانے، چانہِ خٲطرٕ بنہِ یہِ عبادت پانے۔ وَن وۄنۍ، وۄنۍ چھا نرمی کرٕنۍ؟ یی وَن سا۔ اچھا، تیٚلہِ توٚگ نہٕ مےٚ باسان مےٚ کِہیٖنۍ۔ قرآنِ پاکن کٔر اتھ نرمی پانے وضاحت، دوٚپُن، "انک لعلی خلق عظیم۔" بہترین نرم، بہترین رٕتۍ اخلاق ٲسۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ بوز میون جوان بزرگ، واللہ کائناتُک نبی علیہ السلام فرماوان، مگر اصل کتھ چھے یہِ، دوٚپُن، ہو میانیو یارو، حضرت کیٛاہ حض؟ دوٚپُن، "ان اللہ یحب الرفق فی الامر کلہ۔" اللہ تعالیٰ چھُ ہر معاملس منٛز نرمی کرن وٲلِس پسند کران۔ ہر معاملس منٛز یُس نرم آسہِ، تٔمِس چھُ پسند کران ذاتِ پاکِ حضرتِ۔ بہٕ کرٕ ہا گُزٲرِش، اگر تۄہہِ میٲنۍ یہِ کتھ خۄش لگہِ، واللہ، ہر معاملس منٛز یُس نرمی کرِ، تٔمِس چھُ پسند کران ذاتِ پاکِ حضرتِ۔ بہٕ پکہٕ برونٛہہ پہن، شاید یہِ کتھ بوزناون بہٕ۔ تاجدارِ کائنات علیہ الصلوۃ والسلام فرماون، حدیث چھُ ترمذی منٛز، ابن حبانس منٛز، مسند احمدس اندر، حضرت جابر رضی اللہ عنہ کرن روایت، دپان، ان رسول اللہ صلی اللہ علیہ وسلم قال، ان من احبکم الی من اقربکم منی مجلسا یوم القیامہ۔ امہِ موٗجوٗب پوٚر مےٚ، مےٚ دوٚپ تۄہہِ ترِ امہِ سۭتۍ سمجھ۔ دپان، ساروی کھۄتہٕ زیادٕ یُس تاجدارس ٹوٹھ، ساروی کھۄتہٕ زیادٕ، بیٚیہِ یُس آسہِ قیامت کہِ دۄہ ساروی کھۄتہٕ زیادٕ مےٚ نزدیٖک، زٕ چیٖز آسن أمِس۔ اکھ چھُ مےٚ یہِ ساروی کھۄتہٕ زیادٕ، بیٚیہِ آسہِ یہِ قیامت کہِ دۄہ مےٚ ساروی کھۄتہٕ زیادٕ۔ تُہۍ چھِو نا ییٚتہِ ونٲنی، اَسہِ گژھِ ہا نبی ہمسایہِ آسُن؟ چھُنا ونان ہر کانٛہہ؟ بوز، اکٕے کٲم چھِ کرٕنۍ۔ اہن حض، أمِس کیٛاہ کرُن؟ دوٚپُن، احاسنکم اخلاقا۔ یُس دپہِ مےٚ گژھِ نبی محبت کرُن، اورٕ اکھ گوٚو۔ بیٛاکھ، اگر کانٛہہ انسان وۄنۍ مےٚ گژھِ نبی محبت کرُن، اگر کانٛہہ انسان وۄنۍ بہٕ گژھٕ قیامت کہِ دۄہ نبی صٲبس نزدیٖک آسُن، احاسنکم اخلاقا۔ سبحان اللہ، بوزے بہٕ بتہٕ بڑِ وڑیا دپان، دۄیو چیٖزو خٲطرٕ چھے کٲم اکے کرٕنۍ، ژےٚ چھُے ہر ساتہٕ نرم روزُن۔ ژٕ روز نرم، وٕچھ فٲیدٕ کۭتۍ چھِ اتھ، وۄنۍ چھِ ژےٚ پتہٕ پانس تام۔ صحیح چھا کِنہٕ؟ فٲیدٕ چھُ اتھ واریاہ۔ گۄڈٕنیُک فٲیدٕ وَنیو مےٚ ٲدی، أمِس چھُ ایمان گژھان امہِ سۭتۍ مُکمل۔ دوٚیِم ووٚن مےٚ، یہِ چھُ روزدارس تہِ ژھٕنان، یہِ چھُ شب بیدارس تہِ ژھٕنان۔ وۄنۍ ووٚن مےٚ ترٛیٚیِم، أمِس بنہِ پانے یہِ صدقہٕ تہِ، پانے یہِ عبادت تہِ۔ اگر یہِ صرف تبسمٕے یوت، نرمٕے یوت روزِ، یُتُے یوت نہ، بوز میانہِ جوان، میانہِ بُزرگا۔ عن ابی دردہ رضی اللہ عنہ، ابو دردہ رضی اللہ عنہ کرن روایت، دپان، عن النبی، بڑوَن صلی اللہ۔ سیوٚد بیٚہہ یارا، یُکنُے وٕچھ۔ مےٚ تَگہِ پَتہٕ تھوٚد ؤتھِتھ اَصٕل پٲٹھۍ بوزناوُن۔ ابو دردہ رضی اللہ عنہ کرن روایت۔ بیٚیہِ چلاوِ نہٕ فون وون کٕہٕنۍ، ہا؟ زٕ ژور نفر چلاوان ژوٗرِ ژوٗرِ، مےٚ چھِ تِہٕنٛز پَے۔ تِکیٛازِ یہِ چھِ مجلس، تُہٕنٛدِ سۭتۍ پھسو پَتہٕ أسۍ تہِ۔ ابو دردہ رضی اللہ عنہ کرن روایت، عن النبی، بڑوَن صلی اللہ۔ حضرت کیٛاہ حض ووٚنُن؟ دوٚپُن، ما من شیء اثقل فی المیزان۔ وۄنۍ وَنیٛاو مےٚ، کٕہٕنۍ چیٖز چھُنہٕ ساروی کھۄتہٕ زیادٕ گوٚب کتہِ؟ اہن حض، کیٛاہ چھُ؟ دوٚپُن، من حسن الخلق، ساروی کھۄتہٕ زیادٕ یُس نرم آسہِ، أمۍ سٕنٛز یہِ نرمی بنہِ ساروی کھۄتہٕ گوٚب عمل کتہِ؟ ؤنِو، وۄنۍ چھا میانہِ کنہِ چھُ باخۄدا نرمی چھا وۄنۍ پھل کِنہٕ نہ؟ بوز، کائناتُک نبی رحمت علیہ السلام چھُ فرماوان، مگر یہِ حدیث چھُ بہترین۔ عن عبد اللہ ابن مسعود رضی اللہ عنہ فرماوان، ان رسول اللہ صلی اللہ علیہ وسلم، عبداللہ بن مسعود رضی اللہ عنہ فرماوان، حضرت رسول رحمتو فرمو صلی اللہ علیہ وسلم، حضرت کیٛاہ حض ووٚنُن؟ قال حرم علی النار، تس پٮ۪ٹھ نارِ جہنمُک نار حرام۔ تس پٮ۪ٹھ نارِ جہنمُک نار حرام۔ اہن حض، کتھ پٮ۪ٹھ؟ دوٚپُن، کل ہین سہل قریب من الناس، ییٚمِس ترٛےٚ چیٖز آسن۔ کتھ؟ مگر یِم چھِ ترٛٮ۪نوَے سہل، واللہ اگر یِمو خٲطرٕ محنت کرنی چھِ۔ ییٚمِس ترٛےٚ چیٖز آسن، تس پٮ۪ٹھ نارِ جہنمُک نار۔ اہن حض، کُس کُس؟ فرمووُکھ پانے، دوٚپُن، یُس نرم آسہِ، یُس أمِس نارِ جہنمُک نار۔ اَمہِ پتہٕ کیٛاہ وَنہٕ بہٕ؟ دوٚیِم بوز، دوٚپنَے اورٕ ییٚمِس خۄش اخلاق آسن۔ اکھ آسہِ، بیٚیہِ آسنس، کٔژ گٔے؟ ترٛیٚیِم بوز۔ اہن حض، بیٚیہِ دوٚپُن، یُس نیکن ہٕنٛزن مجلسن منٛز آسہِ مٔنٛزۍ مٔنٛزۍ تشریٖف تھاوان۔ نیکن ہٕنٛزن مجلسن منٛز یُس تشریف تھاوِ، تٔمِس تہِ چھُ اللہ تعالیٰ نارِ جہنمُک نار کران۔ وَن سا، اَمہِ پتہٕ کُس حدیث پرن بہٕ نرمی ہٕنٛدِ خٲطرٕ؟ واللہ، اگر تُہۍ نرم روٗزِو، اگر تُہۍ نرمی اختیار کٔرِو، أمِس پٮ۪ٹھ کوٚر نارِ جہنمُک نار حرام ذاتِ پاکی حضرتِ اللہ جل شانہن۔ وۄنۍ اگر انسان آسہِ یُتُے واللہ یتھ مجلس منٛز تھوڑا ذہن وول، از بعد کرِ سُہ لڑایہِ بند، تِکیازِ لڑایو سۭتۍ چھُ ہر کانٛہہ چیٖز گژھان ختم۔ بوز حدیث مبارک، تاجدارِ کائنات علیہ السلامن ہٕنٛز، عائشہ صدیقہ رضی اللہ عنہا کر، مےٚ پریا وُنۍ یہِ شاید کٲشِر پٲٹھۍ۔ دوٚپُن، "ان اللہ یحب الرفق فی الامر کلہ"۔ ہر معاملس منٛز یُس نرم آسہِ، تٔمِس چھُ پسند کران ذاتِ پاکی حضرتِ۔ مگر یہِ گٔے اکھ کتھ۔ دوٚیِم حدیث یُس مےٚ پرُن اوس، سُے بوٗزِو تُہۍ۔ یہِ حدیث چھُ متفق علیہ، بخاری منٛز تہِ تہٕ مسلم شریفس منٛز تہِ۔ مگر راوی چھِ یِہوٚے عائشہ رضی اللہ تعالیٰ عنہا۔ دپان، قالت، قال رسول اللہ صلی اللہ علیہ وسلم، یا عائشہ۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، اے عائشہ، حضرت ون حض کیٛاہ؟ دوٚپُن، ان اللہ رفیق، خدا چھُے نرم، خدا چھُ۔ یہِ چھُ عائشہ صدیقہ حضور فرماوان، خدا چھُ۔ اَسہِ دوٚپ دۄہے، اگر نہٕ دستگیٖرن 2014 منٛز یٲری کرے، اللہ تعالیٰ ہن ژھٕنے أسۍ مٲرتھٕے۔ اَسہِ تۄہہِ تہٕ مےٚ ما چھُ عقیدہ وقیدہ خۄدایس پٮ۪ٹھ کِہیٖنۍ؟ اَوے موٗجوٗب کرٕ بہٕ گُزٲرِش، یِژھ کتھ گژھِ نہٕ زٕہٕنۍ کرٕنۍ۔ ما گژھِ کرٕنۍ؟ بچاون وول چھُ ساروی کھۄتہٕ بہتر تہٕ حقیٖقی ذاتِ پاکی حضرتِ۔ یِمن اولیاءن، انبیاہن چھُ آمُت کرنہٕ عطا، مگر ساروی کھۄتہٕ اصل اگر کانٛہہ بچایہِ دُنیاہس منٛز، سُہ کُس بچایہِ؟ بوٗزِو وۄنۍ۔ دوٚپنس، یا عائشہ، ان اللہ رفیق۔ اے عائشہ، خدا چھُ نرم۔ اہن حض، پتہٕ دوٚپُن، یحب الرفق فی الامر کلہ۔ یتھ پٮ۪ٹھ بوزے بہٕ مگر سبحان اللہ بڑِ۔ ہر معاملس منٛز یُس نرم روزِ نا، اللہ تعالیٰ چھُ تٔمۍ سٕے أکِس پسند کران۔ ہر معاملس منٛز۔ ہر چھُوا سمجھ تران؟ مٲلِس نِش تہِ۔ مٲلِس نِش تہِ۔ ماجہِ نِش تہِ۔ معاف کٔرۍزیو مےٚ، اَسہِ چھُ اکھ اہم چیٖز، سُہ وَنہٕ بہٕ ییٚتنٕے۔ اگر تُہۍ ناراض تہِ گٔژھِو، گٔژھِو، تِکیٛازِ رِزق ما چھُ تۄہہِ اَتھِ؟ یہِ چیٖز وَنہٕ بہٕ ضروٗر۔ اَسہِ اگر نفر آسہِ نا نٮ۪برٕ، دَپان، ہتو، یہِ کوٗتاہ نرم، یہِ کوٗتاہ شریٖف، مگر ییٚلہِ یہِ گرٕ یِوان، أمِس چھِ خانٛدارِنۍ تہِ کھوژان، مول تہِ کھوژان، موج تہِ کھوژان، شُرۍ تہِ کھوژان۔ باقین ہٕنٛز چھَنہٕ بیٚنہِ باین ہٕنٛز کتھٕے۔ تُہۍ چھِو حض، میانہِ کنہِ چھُو باخۄدا، ییٚمِس گرِ کھوژن، یہِ چھا انسان کِنہٕ حیوان؟ ادٕ تۄہہِ منٛز تہِ زن اوس کانٛہہ، بہٕ زن اوسُس۔ اگر گرِ کانٛہہ کھوژِ، ہاں، علمہٕ روبہٕ سۭتۍ اگر کھوژِ، سُہ چھُ الگ۔ تِکیٛازِ سُہ گوٚو ادب، سُہ ما گوٚو کھوژُن، سُہ گوٚو احترام، سُہ گوٚو ادب۔ مگر امہِ بغٲر اگر گرِ اوس نیٚچوِس مول کھوژان، تُہۍ دٔپۍزیو، أمِس نیٚچوِس چھُنہٕ از تام دیٖنِ اسلامُک ہوا لوٚگمُت کینٛہہ۔ سُہ ٲسۍتن مفتی، مولوی، کانٛہہ تہِ، ڈی سی وی سی، کانٛہہ تہِ بلاے۔ أمۍ ٲسۍتن پننیو پونٛسو سۭتۍ یوت گرٕ بنوومُت یا باقٕے کینٛہہ کوٚرمُت۔ نہ، نہ، اگر أمِس مول کھوٗژ، تُہۍ ؤنۍزیو، یِہوٚے باش گژھٮ۪س کہِ یہِ چھُنہٕ انسان روٗدمُت وۄنۍ کینٛہہ۔ یہِ کیٛاہ چھُ وۄنۍ؟ حیوان۔ حتیٰ کہِ معاف کٔرۍزیو مےٚ، کۭژاہ خاندارنہِ آسن تِم تہِ تۄہہِ وٕچھمَژ، یِم دَپان آسن، میون خاندار گژھِ ہا راتس تہِ روزُن، دۄہس تہِ روزُن اوٗرۍ، کیٛازِ اللہ تعالیٰ بچٲیِن أمِس، اَتہِ چھِ چوبٕے یوت پٮ۪وان۔ شُرۍ چھِ بِچٲرۍ آلٮ۪ن اَژان، ییٚلہِ تِم مٲلِس وٕچھان۔ میانہِ کنہِ چھُ باخۄدا، یہِ چھا مول؟ تُہۍ نے چھِو کتھٕے کران۔ اگر سبحان اللہ ؤنِو، بہٕ وَنو بڑِ۔ نہ، ہُم پٔتِمے کران ژھۄپے یوت، یِم کیٛازِ وٕچھنٕے یوت مےٚ باسان؟ تُہۍ تہِ ؤنِو، ثواب میلنو۔ یہِ چھُو تُہۍ مےٚ وَنان، یہِ چھُو تُہۍ اللہ تعالیٰ ہَس ہٮ۪وان حساب۔ یِہوٚے گوٚو نا حساب ہیوٚن؟ وَل سا دِ 60، وَل سا دِ 10، وَل سا دِ 50۔ حتیٰ کہِ اَتھ کَتہِ چھِ پانٛژٕے یوت؟ اَتھ چھِ یِم مولوی صٲب وَنان، اَتھ ہسا چھُ کوہہِ اُحدَس برابر۔ اَوَے وَنیٛامو، ؤنِو أتھۍ پٮ۪ٹھ، واللہ۔ ؤنِو بَڑِ سبحان اللہ۔ ییٚتہِ کِس مٲلِس چھِنہ سٲری کھوژان، شُرۍ وُرۍ تہِ، خاندارِنۍ تمام۔ وٕچھ وۄنۍ واللہ، ییٚلہِ نبی رحمتس ٲس کوٗر یِوان، حضرت فاطمہ تس رضی اللہ تعالیٰ، ژٕ کیٛاہ کران؟ دوٚپُن، بہٕ اوسُس پننہِ اتھ نشیٖنہِ پٮ۪ٹھ ییٚتٮ۪ن بِہِتھ اوسُس مسندس، اتہِ اوسُس تھوٚد وۄتھان، اہن حض، کران کیٛاہ اوسُکھ؟ دوٚپُن، دستہِ مبارکس تہِ بوسہٕ، یتھ جبیٖن مبارکس تہِ بوسہٕ۔ اہن حض، امہِ پتہٕ دوٚپُن، امہِ پتہٕ اوسن پننہِ جایہِ تشریف تھاوناوان۔ گوٚو، یہِ گوٚو مول۔ سون گوٚو مول یُس اورٕ تہِ چپاتھ لگایہِ تہٕ یورٕ تہِ چپاتھ لگایہِ۔ یہِ مول چھا وۄنۍ تروٚش کِنہٕ نرم؟ بڑِ ون۔ مگر فاطمہ رضی اللہ عنہا فرماوان، واللہ، اوے موٗجوٗب ووٚننس پتہٕ، معاف کٔرۍزِ۔ اتھ کتھِ چھُ مےٚ گژھان پتہٕ کرٛیٚہن مازس کیٛاہ تام، واللہ۔ امی موٗجوٗب ووٚننس پتہٕ خانٛدرٕکۍ دۄہ، دوٚپنس، فاطمہ، ژٕ کیٛازِ چھکھ ونان، مٲلِس ووٚن، دوٚپنس، ژٕ کیٛازِ چھُکھ تُلان لۄتہِ لۄتہِ قدم؟ ژٕ کیٛازِ نہٕ تھوٚد تُلان یہِ قدم؟ ییٚمہِ ساتہٕ ٲس کوٗر کرٕنۍ، اورٕ ووٚتھ واپس بابہٕ حضرت رسول رحمت صلی اللہ علیہ وسلم۔ دوٚپنس، فاطمہ، دۄہے ووٚنُتھ، ژٕ چھُکھ مےٚ ہوٗتاہ ٹوٹھ، ژٕ چھُکھ مےٚ یوٗتاہ ٹوٹھ۔ اکہِ دۄہ ؤنۍ زِ ہا، اکہِ دۄہ، ژٕ کۭژاہ ٹٲٹھ چھکھ حضرت رسول خدایس صلی اللہ علیہ وسلم۔ اکہِ دۄہ ؤنۍ زِ ہا، ژےٚ سۭتۍ کوتاہ محبت چھُ کران کائناتُک نبی علیہ السلام۔ حتیٰ کہ یُتُے یوت کتہِ، حضور علیہ الصلوۃ والسلام چھُ امہِ پتہٕ گژھان، معاف کٔرۍزیو مےٚ، یہِ گرٕ کٔڑِتھ ییٚلہِ توٚت چھُ سوزان، اتھ ونان وٲرِو، ییٚلہِ توٚت چھُ سوزان، تتہِ چھُ پتہٕ کینٛہہ دۄہ بعدٕے کران حضرت رسول رحمت علیہ الصلوۃ والسلام۔ أتی بوزے بہٕ پتہٕ جواب، واللہ۔ اتے پٮ۪ٹھ چھُس ونان، دپان چھُس، فاطمہ، ژےٚ تھایی نہٕ زیادٕ کالس یوٗت دوٗر حضرت رسول رحمت کینٛہہ۔ حضرت، تیٚلہِ کیٛاہ حض کران؟ پتہٕ کوٚر حضور علیہ السلامو پننِس یارس سۭتۍ گرٕ تبدیل، معاف کٔرۍزیو مےٚ، پننِس یارس سۭتۍ۔ پتہٕ تھوٚوُن تٔتھۍ گرس منٛز حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، یُس پانس اوس اتھ حجرے پاک منٛز نٮ۪بر نیٖرِتھ سیٚدِ سیوٚد نظرِ گژھان تاجدارِ کائنات علیہ السلامس۔ ییٖژ نزدیٖک أنۍ حضرت فاطمہ الزہرا حضور علیہ السلامو اوے موٗجوٗب، تِکیٛازِ فاطمہ ٲس ٹٲٹھ رسول رحمتس۔ اہن حض، پرٛژھ عائشہ صدیقہ رضی اللہ عنہس، دپان، مےٚ ووٚنُس اکہِ دۄہ، نہ حض، ژٕ کیٛازِ چھُکھ سفرس نیٖرِتھ لاسٹس وٕچھان فاطمہ رضی اللہ عنہس، اورٕ ییٚلہِ چھُکھ یِوان پتہٕ چھُکھ بیٚیہِ وٕچھان أمۍ سٕے سیدہ کائناتس گۄڈٕ، اتھ کیٛاہ حض وجہ؟ دوٚپُن، عائشہ، ییٚلہِ بہٕ لاسٹس چھُس أمِس سفرٕ وِزِ وٕچھان، پتہٕ چھم سٲرسٕے سفرس منٛز یہِ چشمِ مبارکن منٛز روزان، یا ذہنس منٛز روزان۔ اورٕ ییٚلہِ چھُس یِوان، یہِ چھُ آسان دِلہِ مبارک آسان یی کران رسول رحمتس۔ امہِ موٗجوٗب چھُس یِوان تاکہِ بہٕ کرٕ ہا بیٚیہِ أمِس فاطمہ سُنٛد دیٖدار، تاکہِ یہِ تریش ہمہِ ہا حضرت رسول خدایس صلی اللہ علیہ وسلمس۔ اوے ووٚن مےٚ زُو تاجدارِ کائنات علیہ السلام فرماوان، دپان، ییٚلہِ میون گرٕ کانٛہہ چیٖز اوس انان، کانٛہہ تہِ صحابی، حضور اوس وۄتھان صلی اللہ علیہ وسلم، دپان، بہٕ اوسُس وۄتھان یِتھے پٲٹھۍ، پتہٕ اوس کینٛہہ چیٖز تُلان تہٕ نِوان پانہٕ۔ یِتھے پٲٹھۍ چھُ آز مول تہِ کران، معاف کٔرۍزیو أزکِس مٲلِس، تُہۍ ٲسۍزیو نہٕ گرِ کانٛہہ چیٖز ژھانڈان کینٛہہ، اگر مٲلۍ آسہِ نا نیومُت، تُہۍ ٲسۍزیو نہٕ ژھانڈان کینٛہہ، تِکیٛازِ سُہ چھُ واتناوان سُہ کورِ بدل کُنہِ جایہِ، سُہ چھُنہٕ پانس کھٮ۪وان بِچور۔ یہِ چھُ مٲلِس آسان معاملہٕ کورِ سۭتۍ یُتھ، یہِ چھُ پانے پکناوان توٚت۔ ژوٗنٛٹھۍ پیٖٹۍ اگر رایہِ، تُہۍ ٲسۍزیو دپان، سۄ وٲژ فلٲنۍ جایہِ۔ اگر کانٛہہ چیٖز گرِ رایہِ، تُہۍ ٲسۍزیو ونان، حضرت کیٛازِ؟ دپان، حضرت جابر رضی اللہ عنہ، مےٚ سوٗز اکہِ دۄہ دۄد رسول رحمتس صلی اللہ علیہ وسلمس۔ مےٚ تُل یہِ دۄد تہٕ واتنووُم اوٚت۔ دپان، کینٛہہ کالٕے گوٚو، حضور علیہ السلامو نیوٗ تشریف۔ عائشہ صدیقہ فرمان، مےٚ اوس، آقا کوٚت گٔژھِو؟ دوٚپُن، بہٕ حض گژھٕ ہا فاطمہ ہتِس نِش رضی اللہ عنہا۔ ییٚلہِ بہٕ فاطمہ سُنٛد گرٕ ژاس، دپان، حضور، مےٚ کوٚڑ یہِ دۄد نٮ۪بر تہٕ دیُتمس۔ فاطمہ ؤژھ رضی اللہ عنہا، نہ حض، یہِ کیُتھ؟ دوٚپُن، یہِ حض اوس سوٗزمُت کٔمۍ تام ہدیہِ۔ مےٚ دوٚپ، مےٚ بوٗز تۄہہِ چھُو 4 دۄہ گٔمٕتۍ فاقے، اوے موٗجوٗب آوٕے ہٮ۪تھ حضرت رسول رحمت صلی اللہ علیہ وسلم۔ اوے موٗجوٗب کرٕ بہٕ گُزٲرِش، حضرت عائشہ صدیقہ رضی اللہ عنہا فرماوان، دپان، 61 دۄہن اوس نہٕ سانہِ گرُک دان دزان کینٛہہ، 61 دۄہن۔ یعنی 2 رٮ۪تھ گٔژھِتھ، بخاری اندر چھِ روایت، 2 رٮ۪تھ گٔژھِتھ ییٚلہِ 61 دۄہ اوس یِوان، اوٚتام ٲسۍ نہٕ دان زالان کینٛہہ۔ حضرت، امہِ پتہٕ کیٛاہ حض اوسُکھ کران؟ یہِ ووٚتھ یہِ پنُن بٮ۪نتھٕر عائشہ صدیقہ رضی اللہ عنہا، تُہۍ بٲژ زٕ کِتھ پٲٹھۍ چھِو تیٚلہِ کران؟ مایوٗشی، تُہۍ کِتھ پٲٹھۍ چھِو کران تیٚلہِ زندگی بسر؟ عائشہ ؤژھ اورٕ واپس، دوٚپنس، قالت الاسودان، مگر یہِ بٮ۪نتھٕر ونان، میانہِ أمِس عائشہ صدیقہ ہس بٔڑۍ بٔڑۍ اوٚش قطرٕ نٲزِل گژھان۔ مےٚ دوٚپمَس، موجی، تُہۍ کیٛاہ چھِو کھٮ۪وان؟ دوٚپُن، أمۍ دوٚپ، زٕ چیٖز چھِ کھٮ۪وان۔ حضرت، کیٛاہ حض، کیٛاہ حض؟ دوٚپُن، اگر کُنہِ دۄہ بنہِ الماء، تیٚلہِ چٮ۪وان ترٛیش، اگر بنے۔ اگر نہٕ ترٛیش بنے تیٚلہِ، دوٚپُن، التمر، تیٚلہِ چھُ کُنہِ ساتہٕ کھٮ۪وان کھٔزٕر۔ اَمہِ پتہٕ ووٚننَس، نہ حض، کھٔزرَن تہٕ اَتھ ترٛیشہِ پٮ۪ٹھ چھُوا تُہۍ ہٮ۪کان بسر کٔرِتھ؟ دوٚپنَس، 60-60 دن تک نبی ایک کھجور بھی نہیں کھاتے ہیں۔ اَوٕ موٗجوٗب کَرٕ بہٕ گُزٲرِش، زُو ووٚنمَے یا نبی، اگر وۄنۍ کینٛہہ دی ہی کانٛہہ، ژٕ کوٚت حض نِوان؟ دوٚپُن، یہِ اوسُس نِوان پننہِ کورِ، تِکیٛازِ تٔمِس تہِ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ، سۄ تہِ ٲس فاقے آسان۔ حتیٰ کہِ تۄہہِ چھو خبر کۭتیاہ لٹہِ یِمو بوزنومُت، یِم تہِ سٲیِل ٲسۍ یِوان، اگر ژوٚٹ سوزِ ہا نبی، فاطمہ زہرا ٲس یہِ تہِ بٲگراوان۔ اوے موٗجوٗب چھُ مےٚ ییٚمہِ مسلہٕ سۭتۍ پتہٕ گژھان پانس تہِ أنٛدرۍ امہِ حالہٕ پریشٲنی پٲدٕ۔ واللہ، ییٚلہِ شعب بن ابی طالبس اندر 3 ؤرین تھووُکھ بند رسول خدا صلی اللہ علیہ وسلم، سۭتۍ ٲس حضرت خدیجۃ الکبریٰ رضی اللہ عنہا، سۭتۍ ٲس حضرت فاطمہ۔ 9 ؤرِش ٲس عمرِ مبارک، معاف کٔرۍزیو مےٚ، تۄہہِ تہٕ مےٚ کوٗتاہ سوٗز خۄدایَن، واللہ، أکِس تہِ چھُنہٕ کُنہِ دۄہ تہِ گژھان یہِ شُکران کرِ ہا پروردگارس کُن۔ صبح شام کوتاہ چھِ أسۍ کھٮ۪وان، یِمن چھُنہٕ 3 ؤرین مٲلۍ پٔتھرن اتھ آفتابٕچ زٕژ تہِ پٮ۪وان اتھ جیلس کینٛہہ۔ یُتھ چھُ معاملہٕ، یہِ اتہِ چھُ بنٛد حضرت نبی رحمت علیہ السلام۔ اتہِ ہسا آو کُس تام صحابی یُس یِمن سۭتۍ بنٛد اوس، تٔمۍ اوٚنمُت دالہٕ کیٛاہ تام، سُے ژاپان کُس تام چیٖز۔ یِہوٚے ژاپان ژاپان آو در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ دوٚپنس، حضور، یتھ حض گوٚو واریاہ کال دند دِوان، مگر اتھ نہ حض چھُنہٕ تران یہِ دند کینٛہہ تہٕ نہ چھُ یِوان یہِ کھٮ۪نہٕ۔ زُو ووٚنمَے یا نبی، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، مےٚ دوٚپُس، تَلہ یوٗرۍ دِ۔ ییٚلہِ أمۍ مےٚ روٚٹ، حضور فرمان، ہتو، یتھ کتہِ یی ژاپ دِنہٕ؟ یہِ چھُ کٔمِس تام جانور سُنٛد دالہٕ۔ یعنی یِمن توٚر بٲژن دۄن سمجھ کہِ أمِس چھِ لٔجمٕژ بۄچھِ۔ تُہۍ چھِو حض ییٚتہِ سٲری؟ فرماوان حضرت خدیجۃ الکبریٰ رضی اللہ عنہا، مےٚ ووٚنمس، مےٚ دوٚپُس، ٹھٔہر حض، بہٕ ونہٕ ہا پننہِ کورِ، ژےٚ تہِ ما لٔجی بۄچھِ فاطمہ؟ کیٛازِ ییٚتہِ گوٚو معاملہٕ واریاہ یِمن مسلہٕ حل، مسلہٕ گوٚو کھڑا۔ یِم فرماوان دپان، ییٚلہِ اَسہِ أنۍ پنٕنۍ کوٗر فاطمہ رضی اللہ عنہا، بوز وۄنۍ کِژھ چھِ واللہ۔ ییٚلہِ مول یُتھ آسہِ، پتہٕ وٕچھ کوٗر کِژھ چھِ۔ دوٚپُن، یہِ بیٖٹھ اَسہِ برونٛہہ کنہِ۔ حضور فرماوان، مےٚ دوٚپُس، وَل کھۄنہِ منٛز رٔٹی حضرت محمد عربی صلی اللہ علیہ وسلم۔ أمِس فاطمہس وندٕ ہا زُو تہٕ جان، ییٚمِس پننہِ کھۄنہِ منٛز حضور رٹہِ۔ وۄنۍ ییٚلہِ کھۄنہِ منٛز بیٚہنووُتھ، اہن حض، وۄنۍ کیٛاہ کوٚرتھس؟ دوٚپُن، مےٚ دوٚپمس، فاطمہ، بۄچھِ ما لٔجی کوٗری؟ دوٚپُن، یہِ ؤژھ واپس، نہ حض یا رسول اللہ، بہٕ حض چھَس بابا ٹھیٖک، مےٚ نہ حض لٔج نہٕ بۄچھِ۔ دوٚپُن، حضور ووٚتھ تھوٚد، فاطمہ، یِمن چھِ لڑٲے مےٚ سۭتۍ، یِمن چھُ جھگڑٕ مےٚ سۭتۍ، میٲنۍ عیالن کیٛاہ کوٚر یِمن؟ وَل چانہِ بدلہٕ دارِ یِمن اَتھٕ محمد رسول اللہ۔ سُہ نبی ترٛایہِ پنُن دامنِ مبارک یِمن برونٛہہ کنہِ، ییٚمِس امہِ حالہٕ سٲرٕے اتھ دامنس منٛز کیٛاہ سٲرسٕے کائناتس پٮ۪ٹھ چھُ حکومت۔ مگر فاطمہ رضی اللہ عنہا ونان، بابا، اگر چانہِ کورِ انتقال تہِ ییٚتی گژھِ، اگر چٲنۍ کوٗر ییٚتی تہِ امہِ حالہٕ انتقال کرِ، توتہِ دِمے نہٕ یِمن کٲفرن تھی پنُن دست مبارک دراز کرنہٕ یا رسول اللہ۔ حضور فرماوان اورٕ یِتھ واپس، مےٚ ووٚنمس یُتُے، فاطمہ، یہِ صبر کٔمۍ چھُنہٕ دیُتمُت کوٗری؟ یوٗت صبر کٔمۍ چھکھ ہیٚچھنومُت؟ دوٚپُن، اورٕ ؤژھ واپس، دوٚپُن، نہ حض، ییٚمِس مول 60 دۄہہِ کھٔزٕر کھیٚیہِ، تِہنٛزِ کورِ کیٛاہ گژھِ 3 ؤرین فاقے؟ ییٚمۍ سُنٛد مول 60 دۄہہِ ترٛیش وٕچھنہٕ بٕتھِ، تٔمِس کیٛاہ گژھِ فاقے یا رسول اللہ؟ اَوَے موٗجوٗب ؤژھ فاطمہ الزہرا رضی اللہ عنہا، دوٚپُن، نبی، مےٚ چھِنہٕ حض یِمن ہٕنٛدۍ ارسر تہٕ یِمن ہٕنٛدۍ تِم ستم تۄہہِ واتناوٕنۍ وٕنہِ تہِ یاد۔ حضرت، کُس حض ستم؟ دوٚپُن، ییٚلہِ حض دارِ ارقمس منٛز نماز اوسُکھ پران، یِمو منٛز کوٚر ابو جہلن کٔمِس تام حُکم، ژٕ اَن حض اوٗنٹ سُنٛد سُہ ڈوٚمب، یہِ تھاو حض رسول رحمتس سجدٕ کِس حالتس منٛز پٮ۪ٹھ کنہِ کمرِ مبارکس منٛز۔ دوٚپُن، مےٚ حض چھُ وُنہِ سُہ یادٕے۔ حضرت، امہِ دۄہ کٔژ ٲس ؤرِش؟ دپان، 4.5 ؤرِش ٲس فاطمہ الزہرا رضی اللہ عنہا۔ ییٚمۍ ییٚلہِ أنٛدرٕ کنہِ وُچھ، میٲنِس مٲلِس تھووُکھ دارِ ارقمس منٛز، یہِ درٛاے نٮ۪بر۔ اتی وولُن لۄکٹیو لۄکٹیو اتھو سۭتۍ سُہ بۄن دستِ مبارکو سۭتۍ۔ فرماوان، پتہٕ کوٚر اللہ اکبر حضورو، نبی پاکن ہٕنٛز کوٗر ؤژھ۔ دوٚپُن، او مکیو لُکو، یہِ چھُوا وٕنکٮ۪ن میون مول باسان کُنُے زوٚن تہٕ ستاونہِ چھُوس یِوان؟ یہِ چھُوا میون مول باسان کُنُے زوٚن تہٕ لاینہِ چھُوس یِوان؟ یہِ چھُوا میون مول باسان کُنُے زوٚن تہٕ وٕنکٮ۪ن چھُوس یہِ کران؟ دپان چھِس اورٕ واپس، دوٚپنس، نبی، مےٚ حض چھِ یِہِنٛدۍ ستم وٕنہِ تہِ یتھ دِلہِ مبارکس منٛز موٗجوٗد۔ یِمو کیٛاہ کیٛاہ کوٚرُے ژےٚ رسول رحمت علیہ السلامس، سُہ حض چھُ چانہِ کورِ موٗجوٗد۔ وَن، میانہِ کنہِ چھُے باخۄدا، اگر ییٚتہِ کٲنٛسہِ مٲلِس کینٛہہ کرن، کورِ چھا برداشت گژھان؟ سۄ چھِ لاینہِ وۄتھان باقین پتہٕ، کوٗتاہ آسٮ۪س طاقت، کوٗتاہ نہٕ آسٮ۪س۔ مگر فاطمہ ونان، مےٚ کٔر أنٛگٕج کھڑا۔ اتی ووٚنمکھ مےٚ، دوٚپُکھ، مکیو لُکو، اکھ دۄہ واتہِ واللہ، میون مول آسہِ کران حکوٗمت، تُہۍ ٲسِو تٔمِس بوٗٹھ لاگان۔ میون مول آسہِ کران حکوٗمت، تُہۍ ٲسِو تٔمۍ سٕنٛدۍ نالان تُلان۔ یہِ تھٲیزیو تُہۍ یاد۔ مگر آز چھُ یہِ کُنُے، مول ما چھُس، موج ما چھَس، بوے ما چھُس، بیٚنہِ ما چھَس، کانٛہہ ما چھُ؟ اَتہِ ما اوس وۄنۍ بدل روٗدمُت تہِ کانٛہہ؟ کانٛہہ کٲنٛسہِ وَنان کٲشِر پٲٹھۍ، سُہ ہا لوٚگ پیٚترٕ دَکان۔ یِمنٕے پیٚترَن نِش اوس بسان رسول رحمت علیہ السلام، یِمنٕے منٛز اوس کھٮ۪وان چٮ۪وان۔ اَوَے ووٚننکھ، دوٚپنکھ، اَکہِ دۄہ آسہِ حضوٗرن ہٕنٛز حکوٗمت، تُہۍ ٲسِو اَمہِ حالہٕ ییٖتۍ پریشان۔ اَوَے موٗجوٗب کَرٕ بہٕ گُزٲرِش، حضوٗر علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ اوٚت اَژان چھِ، اَندَر اَژان اَژان چھِ وَنان سُہ فاطمہ الزہراہس، فاطمہ، ژٕ کوٗری، ژٕ کیٛازِ چھَکھ وَدان؟ ژےٚ کیٛازِ چھَکھ وٕنکٮ۪ن اوٚش ہاران؟ یہِ وَنہو بہٕ، أکِس مٲلۍ سُنٛد کیُتھ رویہِ اوس شُرٮ۪ن سۭتۍ، تُہُنٛد تہٕ میون کیٛاہ حال چھُ، معاف کٔرۍتن اللہ تعالیٰ۔ بہٕ چھُس دَپان، أسۍ کَتھ کَتھ چیٖزَس ہٮ۪مو معٲفی پروردگارَس؟ ہے، نماز گٔے کَتھا، باقٕے کامہِ گٔے کَتھا، اَسہِ چھُنہٕ گھریلوٗ ماحولَس منٛز تہِ پَنٕنۍ کانٛہہ عملہ تِژھ کینٛہہ، یۄس أسۍ پگاہ ترٛاوو خۄدایَس تہٕ خۄداے سٕنٛدِس رسول صلی اللہ علیہ وسلمس نِش۔ فاطمہ الزہراہس وۄنۍ ییٚمہِ دۄہ گرٕ اوس گژھُن، وٲرِو گرٕ، اَمہِ دۄہ چھُ حضوٗرٕے اَژان اور، أمِس چھُ ہِکۍ لگن وول وَدُن گژھان کنن۔ اَمہِ دۄہ چھُ خوشی، حضوٗر ووت۔ فاطمہ کوٗری، ژٕ کیٛازِ وَدان؟ رضی اللہ عنہا۔ اورٕ ووت حضرت رسول رحمت علیہ السلامس کوٗر۔ دوٚپنس، بابا، بہٕ نہ حض چھَس وَدان، پَکھ حض، بہٕ حض چھَس گژھنہٕ خٲطرٕ تیار۔ دوٚپنس، کوٗری، دۄہے ٲسٕکھ دَپان، ہر کُنہِ معاملس منٛز ٲسٕکھ مٲلِس روزان سۭتۍ سۭتۍ۔ آز کیٛازِ وَنکھ نہٕ ژٕ مےٚ پننہِ اَمہِ وَدنُک مسلہٕ تہٕ وجہ؟ اورٕ ؤژھ کوٗر، دوٚپنس، بابا، اگر بہٕ ژےٚ ونے، ژٕ تہِ نہ حض گژھی برداشت یا رسول اللہ۔ حضور ووٚتھ، دوٚپُن، نہ حض، وَن حض کوٗری، کیٛاہ دٔلیٖل؟ کائناتُک نبی علیہ الصلوۃ والسلام چھُ بوزان۔ دوٚپنس، بابا، بہٕ اوسُس دپان، اگر آز مےٚ موج زندٕ آسہِ ہا، یِم سٲری خاندرٕکۍ معاملات پرٛژھٕ ہا بہٕ تٔمۍ سٕے۔ اوے موٗجوٗب آم ودُن، تِکیازِ مےٚ چھُ گرٕ گژھُن، مےٚ ما پاے خاندار کٔمِس چھِ ونان، مےٚ ما چھُ پاے وٲرِو گرٕ کٔمِس چھِ ونان۔ یہِ ہوٚتہِ چھُ 15 ؤرِش، مےٚ ما چھُ پتہ تتہِ کِتھ پٲٹھۍ چھُ مےٚ پنٕنۍ زندگی بسر کرٕنۍ، تتہِ کِتھ پٲٹھۍ چھُ مےٚ بِہُن وۄتھُن۔ ہورٕ ووٚتھ رسول اللہ صلی اللہ علیہ وسلم، دوٚپنس، مےٚ چھِ ییٚتہِ کُنہِ چیٖزٕچ کٔمی تھٲومٕژ؟ دوٚپُن، بابا، کینٛہہ معاملہٕ چھِ تِم آسان کورِ، یِم نہٕ باپ مٲلِس سۭتۍ ہٮ۪کہٕ بٲیِتھ، اوے موٗجوٗب پیٚیَم آز پنٕنۍ موج یاد۔ دپان، یُتُے اوس ونُن، چشمانِ مبارک گٔے اشک بار حضرت رسول رحمت۔ یہِ چھُ مول، معاف کٔرۍزیو مےٚ، تُہُنٛد تہٕ میون کیٛاہ چھُ؟ مےٚ کٔر یہِ گرِچ کتھ، ہمساین ہٕنٛز نہٕ کینٛہہ، رشتٕچ نہٕ کینٛہہ، باقٕے کُنِچ نہٕ کینٛہہ، بیٚنٮ۪ن ہٕنٛدِس رشتہٕ کھٮ۪نس پٮ۪ٹھ نہٕ کینٛہہ۔ واللہ، یہِ چھِ پنٕنۍ کتھ گرِچ رسول خدایس علیہ السلامس۔ دپان چھُس، فاطمہ رضی اللہ عنہا، آز ییٚلہِ اشک بار گٔے چشمہٕ، ہُہ اوس وۄنۍ کوٗر، دوٚپنس، بابا، مےٚ ونے، ژےٚ نہ حض گژھی برداشی، اوے موٗجوٗب اوسے نہٕ بہٕ ونان کینٛہہ۔ وۄنۍ یہِ اوس مسلہٕ، مے اوس ول گژھو۔ مگر حضور علیہ الصلوۃ والسلام ووٚتھ، دوٚپُن، کوٗری، بہٕ نہ چھُس امہِ موٗجوٗب ودان، واللہ، کہِ ژےٚ پیٚیی موج یاد۔ بہٕ چھُس امہِ موٗجوٗب ودان، ییٚمہِ ساتہٕ تٔمۍ انتقال کوٚر، تٔمۍ کرے مےٚ زٕے چیٖز ونین۔ اکھ ووٚنُن کہِ أمِس نبی رحمت علیہ الصلوۃ والسلامس ہیٚژٕن معٲفی، مےٚ حض گُزٲر واریاہ زندگی ژےٚ سۭتۍ۔ دوٚیِم ووٚنُن یُتُے، أمِس کورِ نہ حض پوٗشی نہٕ موج یا رسول اللہ۔ ییٚلہِ خدیجہ گُزرے، معاف کٔرۍزیو مےٚ، ترٛٮ۪ن کورٮ۪ن اوس خانٛدر گوٚمُت، دوٚپُس، أمِس پوشی نہٕ موج کینٛہہ۔ حضرت وۄنۍ دوٚپنس، أمِس کٔرۍ زِ تِتھ پٲٹھۍ نکاح، أمِس گژھِ نہٕ خانٛدرٕکۍ دۄہ تہِ موج پنٕنۍ یاد پیٚنۍ۔ اوے موٗجوٗب چھُ وٕنکٮ۪ن ودان محمد رسول اللہ۔ شاید چھِ میٲنسٕے پیارس منٛز کمی روٗزمٕژ، مےٚ چھُنہٕ ماجہِ تون ہیوٚکمُت کٔرِتھ کینٛہہ۔ فرماوان فاطمہ زہرا، مےٚ تُلۍ یِم لۄکٕٹۍ نوٹھ یِم دستِ مبارکو سۭتۍ، یِمو سۭتۍ چھِ پننِس بابس یا مٲلِس کران یِم چشمانِ مبارکٕکۍ اوٚش امہِ حالہٕ صاف۔ بہٕ کرٕ گُزٲرِش، یہِ چھُ دۄن مٲلۍ پٔتھرن ہُنٛد محبت، معاف کٔرۍزیو مےٚ۔ یہ خود روتے بھی ہیں، پیار بھی ان کے ساتھ ہے۔ حتیٰ کہ کائناتُک نبی رحمت علیہ السلام چھُ فاطمہ زہرا سٕے گرٕ انان رضی اللہ عنہا۔ پتہٕ چھُ حضرت علی المرتضیٰ ہس کنس تل ونان، دوٚپنس، اگر کُنہِ ساتہٕ بڑِ ونی کینٛہہ، ژٕ ؤنۍزٮ۪س نہٕ واپس کِہیٖنۍ۔ اگر کُنہِ ساتہٕ أمۍ ژھوڑٕے کینٛہہ، انکار کٔرۍزٮ۪س نہٕ کِہیٖنۍ۔ اوے ونیو مےٚ ٲدۍ، ایماندار چھُنہٕ ہنٛگ تہٕ منٛگے بنان کینٛہہ۔ اگر أمۍ کینٛہہ ژھوڑٕے، انکار کٔرۍزٮ۪س نہٕ۔ اگر أمۍ کُنہِ ساتہٕ کینٛہہ بڑِ ووٚنُے، ژٕ ؤنۍزٮ۪س نہٕ واپس کینٛہہ۔ ترٛیٚیِم ووٚننس، اے علی، أمۍ سٕنٛدِس ہر کُنہِ اوٚش قطرس چھُے ناراض گژھان پروردگار۔ تیوٗت چھُے اللہ تعالیٰ أمِس سۭتۍ محبت کران۔ یہ بات سن کر علی المرتضیٰ رضی اللہ عنہ کے آنکھوں سے بھی آنسو آ گئے۔ کہا، آقا، میں نے تو تب ہی یہ خوشی کی تھی، ییٚمہِ ساتہٕ چانہِ کورِ سۭتۍ میون رشتہٕ گوٚو، میں نے تب ہی جانا تھا کہ بہٕ بنیوس تٔمۍ سُنٛد خاندار، یۄس سارنٕے جنت چٮ۪ن خاتوٗنن ہٕنٛز چھِ سردار۔ اب کہاں میری حالت یا جرأت ایسی ہوگی؟ وۄنۍ ییٚلہِ أمِس ووٚنُن نا زامتٕرِس، وٕچھ وۄنۍ مول کیُتھ چھُ، اَمہِ پتہٕ آو کورِ کنس تل۔ دوٚپنس، بیٹا، أمِس خاندار سٕنٛدۍ حقوٗق چھِ رسول رحمتن بیان کٔرمٕتۍ۔ تِمن چھِ ضروٗر امہِ حالہٕ کرٕنۍ پاسدٲری۔ اہن حض، بیٚیہِ دوٚپُن، اگر نہٕ کُنہِ ساتہٕ بیٹا آسہِ آسان کینٛہہ، وٕچھِو، اوے موٗجوٗب کرٕ بہٕ گُزٲرِش، حضرت رسول رحمت علیہ السلامن ہٕنٛزِ کورِ ہٕنٛدِ گرِ اوس نہٕ شٮ۪ن شٮ۪ن دۄہن رِزقٕے آسان۔ پانٛژن پانٛژن دۄہن، حتیٰ کہ اگر تُہۍ روایت پٔرِو، اسد الغابہ ہس اندر چھِ روایت، تتھ منٛز چھِ فرماوان، دپان، 21 دۄہن چھِ فاطمہ روٗزمٕژ فاقے رضی اللہ تعالیٰ۔ ارے، پانی تک بھی گھر میں میسر نہیں تھا۔ مگر حضورو چھُس کنس تل ووٚنمُت، بیٹا، اگر کینٛہہ آسان اوس، تیٚلہِ ٲسۍزیو شُکر کران، اگر نہٕ آسان اوس، تیٚلہِ ٲسۍزیو دۄنوَے بٲژ صبر کران۔ تتھ صبرس چھُو تۄہہِ رٲضۍ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ بہٕ کرٕ گُزٲرِش، ؤنِو، یِم چھا وۄنۍ مٲلۍ پٔتھر اَسی؟ وۄنۍ ما چھُو کتھٕے کران؟ سانٮ۪ن چھُنہٕ کورٮ۪ن سۭتۍ تہِ صلحٕے آسان، سانٮ۪ن مالٮ۪ن چھُنہٕ شُرٮ۪ن سۭتۍ تہِ صلحٕے آسان، سٲنِس شُرِس چھُنہٕ مٲلِس تہٕ کورِ سۭتۍ وۄنۍ صلحٕے آسان۔ معاف کٔرۍزیو۔ اوے موٗجوٗب کرٕ بہٕ گُزٲرِش تۄہہِ سارنٕے، آگن فرمو صلی اللہ علیہ وسلم، دوٚپُکھ، ساروی کھۄتہٕ بہادُر چھُ سُے۔ وٕچھ حض، ییٚلہِ نہٕ ژےٚ یہِ کتھ تہِ سمجھ یی، ساروی کھۄتہٕ بہادُر۔ حضرت کُس حض؟ دوٚپُن، ییٚمِس جہل کھسہِ۔ جہل آسہِ أمِس کھسان، مگر جہل کھسان کھسان آسہِ نہٕ یہِ جہل کران کینٛہہ۔ حضرت، یہِ کیٛاہ حض کرِ؟ دوٚپُن، یہِ آسہِ جہل ژاپان۔ اتھ ونان کٲشِر پٲٹھۍ ژاپُن، مگر اگر تُہۍ ہُتھ پٲٹھۍ ترِ، یہِ کرِ کنٹرول اتھ جہلس پٮ۪ٹھ۔ حضورو فرمو، ییٚمِس جہل کھسِتھ کنٹرول کرِ، ساروی کھۄتہٕ وۄنۍ ما چھِو کتھٕے کران؟ ساروی کھۄتہٕ بوٚڑ بہادُر چھُ سُے۔ اوے موٗجوٗب چھُنہٕ یہِ ترٛۄشر روزان۔ معاف کٔرۍزیو مےٚ، کتنے سارے جوانوں کو آپ نے دیکھا ہوگا قبر میں لگاتے ہوئے، قبر میں ڈالتے ہوئے، کتنے ساروں کو۔ وۄنۍ کیٛاہ روٗد اتہِ سون یہِ پان تہٕ سون یہِ جسم؟ از چھُ برٛٮ۪سوار تہِ واللہ، شبِ جمعہ چھُ۔ اپٲری مٔنٛگزیو پننہِ خٲطرٕ رٕژر پروردگار۔ مولوی وولوی مالہٕ والہٕ، ییٚتہِ چھُنہٕ کانٛہہ کٲنٛسہِ کینٛہہ دِوان۔ ییٚتہِ چھُ پنٕنۍ ذات، پننِس ذاتس کٔرِو تعلق اللہ تعالیٰ ہس سۭتۍ، رسول رحمتس سۭتۍ صلی اللہ علیہ وسلمس۔ اپٲری منٛگِہُس تہٕ پتہٕ کٔرِہُس پانے زارٕ پار تہِ۔ دٮ۪و یتھ مجلس تہِ ہاے نوٗرُک بہار، ذاتِ پاکِ حضرت اللہ جل شانہ۔ بہٕ کرٕ گُزٲرِش، وۄنۍ چھا نرمی اختیار کرٕنۍ؟ اتھ نرمی چھُ پھل، اتھ نرمی چھُ میوٕ۔ ییٖژ تُہۍ نرمی کٔرِو، تیوٗت کرِ تُہنٛدِس تہٕ میٲنِس اتھ عزتس، احترامس، ادبس ہُرٮ۪ر ذاتِ پاکِ حضرت اللہ۔ اوے ونو، چانہِ شہرُک ہوا سٮ۪ٹھاہ خۄش لوگُم، تتھ خۄدا چھُم گواہ سٮ۪ٹھاہ خۄش لوگُم۔ اللہ صلی اللہ وسلم۔ اکہِ لٹہِ اگر بڑِ پانہِ ونکھ محبتن، واللہ دٮ۪و یتھ سٲرسٕے مجلس انہِ شوٗب۔ دپُس، روضۂ اطہر چھُم أچھن تل، صحنِ پاکُک فضا سٮ۪ٹھاہ خۄش لوگُم۔ اللہ رسول اللہ وسلم۔ آہا، یُتُے ووٚنُس، واللہ وٕچھ کیُتھ، دوٚپُس، ابو بکر، عمر، بیٚیہِ حض عثمان، علی المرتضیٰ سٮ۪ٹھاہ خۄش لوگُم۔ اللہ وسلم علیک یا حبیبا۔ مگر معزز کیٛاہ چھِ سٲری پیغمبر، محمد مصطفیٰ سٮ۪ٹھاہ خۄش لوگُم۔ اللہ صلی اللہ وسلم۔ مگر لولن ووٚنُس، چانہِ لولٕچ خبر بلالس ؤنِم، دوٚپ بلالن سزا سٮ۪ٹھاہ خۄش لوگُم۔ اللہ اللہ وسلم۔ مگر میانیو جوانو، اگر محبتن ونیس، واللہ دپُس، چٲنۍ تعریف وٕچھم در قرآن سورہ والضحیٰ سٮ۪ٹھاہ خۄش لوگُم۔ اللہ رسول اللہ وسلم۔ واہ واہ، میٲنِس نبیَس چھِ زٕے نوٗرِ عین، مگر شہیدِ کربلا سٮ۪ٹھاہ خۄش لوگُم۔ اللہ وسلم۔ یا اللہ، از دٲدۍ لدن دادٮ۪ن شفا، از مرض دارن مرضن شفا۔ خدایا، از قرض دارن قرضس ادا، از حاجت مندن ہٕنٛدۍ حاجت روا۔ یا ربا، اتھ دارن والٮ۪ن یٲری، آمین کرن والٮ۪ن یٲری۔ خدایا، یِم ہسپتالن اندر بیمار تِمن شفا۔ ہا ربا، یِم گرِ در بستر بیمار تِمن شفا۔ ربا، حٲضِر بیمارن شفا، سٲیِل بیمارن شفا۔ از سوز پننہِ شفا خانہٕ منٛز شفا۔ ربا، از کورِ مالٮ۪ن سورِ سامان، از گوٚبرٕ مالٮ۪ن وُسعتِ روزی، از عیال بارن برکتِ غیبی، امت چٮ۪ن کورٮ۪ن پردٕ دٲری، امت کٮ۪ن نوجوانن ہدایت، امت کٮ۪ن بزرگن یٲری۔ یا اللہ، یِم یتھ جماعتس منٛز بزرگ سفید ریش، از یِمن وقتِ پیری دستگیر، یِم یتھ جماعتس منٛز جوان، یا اللہ، مےٚ سان کرُکھ اصلُک ہدایت۔ از بے روزگارن روزگار۔ جوانا منگ اپٲری، واللہ کر پنُن تعلق مضبوط، دپُس یا اللہ، از بے روزگارن روزگار، از بیکارن رٕتۍ کار، از بے اولادن نیک اولاد۔ یِمن سوٗزِتھ تِمن پوشناو، یِمن طمع تِمن ان جمع۔ ہا خدایا، یِمن طمع تِمن ان جمع۔ ربا، یتھ سٲرسٕے مجلس منٛز یس یہِ حاجت تس روا۔ خدایا، سٲنۍ گۄناہ کر معاف، سٲنۍ خطا کر معاف، سانہِ لغزش کر معاف، سانٮ۪ن عٲبن پردٕ پوشی، سانٮ۪ن عٲبن پردٕ پوشی۔ ہا خداوندِ کریما، یِم گٔے تِمن کر مغفرت، ییٚمہِ جماعت کٮ۪ن ارواحن سان۔ اگر کٲنٛسہِ مول گُزریومُت، ربا، تس تہِ کر مغفرت۔ اگر کٲنٛسہِ موج گُزریمٕژ، تِہنٛزِ ماجہِ تہِ کر مغفرت۔ خداوندِ کریما، سانٮ۪ن ارواحن تہِ مغفرت، ییٚمہِ گامہٕ کٮ۪ن ارواحن سان۔ یا اللہ، معلوم غیر معلومن سان۔ ہا ربِ کائناتا، یِم گٔے تِمن مغفرت۔ اسہِ زندٕ نسلُک ہدایت، تِمن تورُک عالم جان، سانہِ خٲطرٕ دۄشوے عالم جان۔ یِمو یتھ مجلس قدمے درمے سخنے معاونت کٔر، ہا خدایا، تِہنٛدۍ خانہٕ کر آباد۔ یِمو دوٗرِ نزدیٖک پٮ۪ٹھ یِنہٕ سۭتۍ شوٗب دِژٕس، از ان یِہنٛدٮ۪ن خانن شوٗب۔ یا اللہ، از ان یِہنٛدِس عیالس شوٗب، از ان یتھ گامس شوٗب۔ ربا، یہِ گام کرُن آباد، یہِ جماعت تھاوُن آباد۔ یا اللہ، یِمن علماہن، مولوی صٲبن تہِ کر، یا اللہ، علم و حلمس منٛز ہُرٮ۪ر عطا۔ خداوندِ کریما، یِم یتھ مجلس منٛز اتھٕ دٲرِتھ اسہِ سارنٕے کر اصلُک ہدایت۔ یا اللہ، وسیلن مے رسول رحمت، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، پتو لاکن سہل آسان، تمہِ وقتہٕ یٲری بر زبان جٲری، یِہے کلمہ معظم لا الہ الا اللہ محمد رسول اللہ۔